الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. وقال النبي صلى الله تعالى عليه وسلم: إنما أنا رحمة مهداة للخلق، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير، وبك نستعين. يا فتاح يا فتاح يا فتاح. ارشاد فرموو حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ، بہٕ ہسا اوسُس اکہِ دۄہ آرام فرماوان پننِس دولت خانس منٛز۔ أتھۍ اثناہس منٛز آیہِ ملٲیکن ہٕنٛز اکھ جماعت اکھ در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ یِمو ملٲیکو لوگ پانہٕ ؤنۍ گفتگو کرُن۔ اڑیو ملٲیکو ووٚن، دوٚپُکھ، ہے، یُس یہِ صاحب ییٚتٮ۪تھ آرام فرماوان چھُ، أہنٛز شان کٔرۍتو بیان، أہنٛز مثال کٔرۍتو بیان۔ یِموٕے منٛز ؤتھۍ کینٛہہ ملٲیِک، تِمو دوٚپ، أسۍ کرہاو بیان، مگر یِم چھِ آرام فرماوان، یِم ہیٚکن نہٕ سون کلام بوٗزِتھ کِہیٖنۍ۔ ییٚلہِ نہٕ یِم سون کلامٕے بوزن، تہٕ اَسہِ کیٛاہ فٲیدٕ یی تیٚلہِ گفتگو کرٕنۍ؟ ہُم ملٲیِک ؤتھِکھ واپس، تِمو دوٚپُکھ، إن العين نائمة والقلب يقظان۔ بے شک تہٕ پٔزۍ پٲٹھۍ، یہِ صاحب چھُ وٕنکِس آرام فرماوان، شۄنٛگِتھ چھُ، چشمانہِ مُبارک چھِ یِہٕنٛز شۄنٛگِتھ، مگر دِلہِ مُبارک چھُ ہُشیارٕے۔ اگر أسۍ پانہٕ ؤنۍ گفتگو کرو، یِم بوزن، لہذا اَسہِ پزِ گفتگو کرُن۔ ہُمو ملٲیکو ووٚن بیٚیہِ یی کہِ یِم چھِ آرام فرماوان۔ ییٚلہِ کانٛہہ اِنسان شۄنٛگِتھ آسہِ، سُہ چھُنہٕ تَمہِ ساتہٕ کلام بوزان کِہیٖنۍ، بالخصوٗص ییٚمہِ ساتہٕ تٔمِس گہرٕ نِندٕر آسہِ۔ ہُمو ملٲیکو ووٚن واپس بیٚیہِ، إن العين نائمة والقلب يقظان، کہِ بے شک أمِس صاحبہٕ سٕنٛز چشمانہِ مُبارک چھِ آرامس منٛز، مگر دِلہِ مُبارک چھُ ہُشیارٕے۔ امہِ پتہٕ کوٚر یِمو حضراتو کلام۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمو کوٚر اکہِ دۄہ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت تۄہہِ چھُو فرمومُت، یُس انسان باوضوٗ آسہِ، پتہٕ اگر تٔمِس نِندٕر پیٚیہِ، ادٕ یا لڑ ترٲیِتھ آسہِ یا ڈوٚکھ دِتھ آسہِ کُنہِ چیٖزس سۭتۍ، ییٚلہِ تٔمِس نِندٕر پیٚیہِ، گہرٕ نِندٕر، تٔمِس پھُٹ وضوٗ، سُہ ہیٚکہِ نہٕ وۄنۍ نٮ۪ماز پٔرِتھ کینٛہہ۔ اگر سُہ نٮ۪ماز پرِ، تٔمِس چھُ گۄڈٕنٮ۪تھ وضوٗ بناوُن، نوٚو وضوٗ، اگرچہِ امہِ برونٛٹھ سُہ باوضوٗ اوس۔ مگر حضرت، بہٕ چھَس وٕچھان بار بار، تُہۍ چھِو تہجد مۄکلاوان پٔرِتھ، پتہٕ چھُ بانگ گژھان صُبحٕچ، تمہِ پتہٕ چھِو تُہۍ سنت پران۔ سنت پرنہٕ پتہٕ چھِو تُہۍ پتہٕ آرام فرماوان۔ چونکہ تھکاوٹ تہِ ٲس آسان رسول پاک صلی اللہ علیہ وسلمن، وُنِندُر اوس آسان، اس لیے یُتھُے سرِ مبارک تراوان ٲسۍ تہٕ فوراً ٲس نِندٕر یِوان، آرام اوس یِوان۔ پتہٕ ییٚمہِ ساتہٕ صُبحٕچہِ نٮ۪مازِ ہُنٛد وقت اوس واتان جماعت پرنُک، حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ پتہٕ آلو کرنہِ یِوان کہِ یا رسول اللہ صلی اللہ علیہ وسلم، نٮ۪مازِ ہُنٛد وقت حض ووت، حضرت تشریف أنِو۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دولت خانہٕ منٛز نیران، اژان ٲسۍ مسجد پاکس منٛز، محرابس منٛز ٲسۍ تشریف انان تہٕ نٮ۪ماز ٲسۍ پرناوان۔ یہِ کوٚر عرض حضرت عائشہ صدیقن رضی اللہ تعالیٰ عنہا۔ گویا عرض کرنُک مقصد اوس کہِ تُہۍ نہ حض چھِو نہٕ دوبارٕ وضوٗ بناوان کینٛہہ، بلکہِ آرام چھُو آسان فرماوان، پتہٕ چھُو وۄتھان تہٕ انان چھُو تشریف، نٮ۪ماز چھُو پرناوان۔ ییٚلہِ کہِ مسلہٕ چھُو تۄہہِ فرمومُت، اگر کانٛہہ انسان باوضوٗ آسہِ، پتہٕ اگر سُہ آرام کرِ، تٔمِس نِندٕر پیٚیہِ، تٔمِس چھُ وضوٗ پھُٹان، تٔمِس چھُ نوٚو وضوٗ بناوُن، ادٕ ہیٚکہِ سُہ نٮ۪ماز پٔرِتھ۔ مگر تُہۍ چھِو نہٕ دوبارٕ وضوٗ فرماوان کینٛہہ تہِ۔ یہِ کیٛاہ وجہ چھُ؟ فرموس، تنام عینای ولا ینام قلبی۔ فرموس، اے عائشہ، بالکل صحیح چھکھ ژٕ ونان کہِ أسۍ چھِنہٕ دوبارٕ وضوٗ فرماوان کِہیٖنۍ، وضوٗ بناوان کِہیٖنۍ، بلکہِ أسۍ چھِ یِوان تہٕ نٮ۪ماز پرناوان۔ تَتھ چھُ وجہ، تنام عینای، سانہِ چشمانہِ مبارک چھِ آسان شۄنٛگِتھ۔ ولا ینام قلبی، مگر سون دِلہِ مبارک چھُنہٕ شۄنٛگان کینٛہہ تہِ۔ اَسہِ چھُ آسان دِلہِ مبارک بیدار۔ اگر کانٛہہ انسان مسجد منٛزٕے شۄنٛگِتھ آسہِ، گہرٕ نِندٕر آسٮ۪س، بانگ چھکھ آسان پٔرمٕژ، سُہ چھُنہٕ توتہِ گژھان ہُشیار۔ سُہ چھُ پتہٕ باقین پرژھان کہِ بانگ پٔرکھا کِنہٕ نہ پٔرٕکھ۔ امیُک تجربہٕ چھُ حرم شریفس منٛز۔ حرم شریفس منٛز چھِ آسان شۄنٛگِتھ، بانگ چھِ گژھان سپیکرس پٮ۪ٹھ، ساسہٕ بٔدی سپیکر چھِ آسان وزان۔ اکھ انسان پتہٕ تٔمِس ہُشیار کران، "وۄتھ ژٕ تھوٚد، ژیر گوٚوُے۔" سُہ چھُ ونان، "ہے، بانگ پٔرکھا کِنہٕ نہ پٔرٕکھ؟" سیوٚدُے کتھا، سپیکرس پٮ۪ٹھ تہِ بوٗز نہٕ أمۍ بانگ کِہیٖنۍ۔ سون حال چھُ یہِ کہِ ییٚلہِ أسۍ شۄنٛگو، سانہِ أچھ تہِ چھِ شۄنٛگان، سون دِل چھُ شۄنٛگان، سُہ چھُ گژھان غفلتس منٛز سون دِل۔ مگر فرموو کہِ تنام عینای ولا ینام قلبی، سانہِ چشمانہِ مبارک چھِ شۄنٛگان، مگر دِلہِ مبارک چھُ آسان ہُشیارٕے۔ یہِ ٲس خصوٗصیت کٔرمٕژ عطا اللہ تعالیٰ ہن دِلہِ مبارکس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تتھ چھِ وجوہات۔ اسہِ نِش اگر کانٛہہ انسان کانٛہہ پیغام ہٮ۪تھ یی، أسۍ چھِ بوزان کنو سۭتۍ۔ مثلاً اکھ شخص آو، تٔمۍ دوٚپ، "فلٲنِس ؤنی ژےٚ سلام۔" اسہِ دوٚپُس، "وعلیکم السلام، وعلیہ السلام۔" تٔمِس تہِ ؤنۍ زِ سانہِ طرفہٕ سلام۔ اُہُنٛد یہِ کلام بوٗز اَسہِ کَمہِ سۭتۍ؟ کَنو سۭتۍ۔ مگر ییٚلہِ حضرت جبریل امین علیہ الصلوۃ والسلام اوس قرآن پاک ہٮ۪تھ یِوان، سُہ ٲسۍ نہٕ نمو گوشہِ مبارکو سۭتۍ بوزان کینٛہہ رسول اللہ صلی اللہ علیہ وسلم، نہ، سُہ اوس ڈائریکٹ تراوان دِلہِ مبارکس پٮ۪ٹھ۔ نزل به الروح الامین علی قلبک۔ اللہ تعالیٰ فرماوان کہِ جبریل امین علیہ الصلوۃ والسلام آو یہِ کلام پاک ہٮ۪تھ تۄہہِ پٮ۪ٹھ، مگر تُہنٛدٮ۪ن گوشہِ مبارکن منٛز نہ حض کینٛہہ، تُہنٛدِس دِلہِ مبارکس پٮ۪ٹھ ترٛوو تٔمۍ یہِ قرآن پاک۔ یہِ اوس پیغام یِوان سیوٚدُے کتھ منٛز۔ اور آز چھُ ساینسی دور، آز چھُنہٕ یہِ سمجھُن مُشکِل کِہیٖنۍ۔ اکھ مضموٗن ترٛووُکھ بیٚیہِ سٕنٛدِس موبایلس منٛز، گنٹُک واز، گنٹُک کانٛہہ چیٖز۔ دوستو، ظٲہری اعتبار چھُنہٕ سُہ کِہیٖنۍ، مگر سُہ چھُ واتان اَتھ منٛز۔ کَتھ منٛز؟ اَتھ چھُ پَتہٕ چالوٗ کران۔ تَمہِ ساتہٕ آیہِ نہٕ کانٛہہ آوازا، ییٚمہِ ساتہٕ سُہ مضموٗن اَتھ منٛز آو۔ اس لیے وحی ٲس نٲزِل گژھان دِلہِ مُبارکَس پٮ۪ٹھ، اور چوٗنٛکہِ وحی نٲزِل گژھنُک اوس نہٕ کانٛہہ وقت مُتعین کِہیٖنۍ، 24 گٲنٛٹو منٛز ہیٚکہِ سُہ کُنہِ ساتہٕ تہِ وحی نٲزِل گٔژھِتھ۔ اس لیے اوس اللہ تعالیٰ ہن دِلہِ مُبارک بنوومُت اَمہِ قٕسمُک، سُہ گوٚژھ 24 گٲنٛٹن روزُن کیٛاہ؟ بیدار تہٕ ہُشیار۔ اَمِچ مثال تہِ چھِ، عام طور سے چھِ لُکھ کران شۄنٛگنہٕ وِزِ موبایل بنٛد، دَپان کینٛہہ خلل گوٚژھ نہٕ گژھُن، بِلا وجہ کرِ کانٛہہ فون۔ مگر أکِس شخصس چھِ اکھ اہم ذمہٕ دٲری اکھ۔ بالفرض مثلاً تٔمِس چھُ اکھ اولاد، سُہ چھُ ژوٗنٛٹھۍ گٲڑۍ ہٮ۪تھ درٛامُت جوٚم کُن، دِلہِ کُن۔ یہِ چھُ تٔمِس وَنان، "گوٚبرا، ییٚلہِ جوٚم واتٮ۪کھ تہٕ مےٚ ہا کٔرۍزِ فون، ییٚلہِ بانہال فلٲنۍ جایہِ واتٮ۪کھ، مےٚ کٔرۍزِ، کوٚت واتٮ۪کھ؟" سُہ چھُ وۄنۍ أمِس فون کران۔ یہِ چھُ تھاوان تُہنٛدِ موٗجوٗب فون یَلَے۔ یا یِتھَے کٲٹھۍ خۄدا رٔچھِن، کٲنٛسہِ چھُ کانٛہہ بٮ۪مار ہسپتالَس منٛز، سیٖریَس چھُ سُہ، أمِس چھَنہٕ پَتہ کینٛہہ کہِ کیٛاہ حال آسہِ، یہِ چھُ تھاوان فون زٲنِتھ مٲنِتھ یَلَے۔ تِمَن چھُ وَنان، "ییٚتہِ ہسا مےٚ ٲسۍزیو منٛزٕ منٛزٕ خبر۔" تِم چھِ أمِس خبر دِوان۔ أمِس چھُ پَتہ کہِ مےٚ چھِ ذِمہٕ دٲری اَکھ، یہِ تھٲیہِ نہٕ فون بنٛد۔ مگر أمِس پَتہ آسہِ کہِ مےٚ یی نہٕ کانٛہہ پیغام کِہیٖنۍ، سٲری چھِ پنٛنے گَرِ، سُہ چھُ تھاوان سُچ بنٛد کٔرِتھ۔ بہرحال گویا کہِ تِہُنٛد دِلہِ مُبارک تہٕ سون دِل، اَتھ گژھِ آسمان زٔمیٖن فرق، بلکہِ تِہنٛدِس جسمہِ مُبارکس تہٕ سٲنِس جسمس تہِ گژھِ آسمان زٔمیٖن فرق، آسمان زٔمیٖن کھۄتہٕ زیادٕ۔ شیخ محی الدین ابن عربی علیہ رحمہ چھُ اَتھ پٮ۪ٹھ بحث لیٚچھمٕژ۔ تَمیُک خُلاصہٕ چھُ یہِ کہِ تِمو چھُ لیوٚکھمُت تَتھ منٛز، اللہ تعالیٰ ہن یُس اِنسان سُنٛد بدن بنوو، اَتھ منٛز چھِ مُختٔلِف تان، اَتھ منٛز چھُ شوٗش تہِ، اَتھ منٛز چھُ کرٛیٚہن ماز تہِ، اَتھ منٛز چھُ جِگر تہِ، اَتھ منٛز چھُ دِل تہِ، اَتھ منٛز چھُ اَتھٕ کھور تہٕ بُتھ تہِ۔ یِتھ کٲٹھۍ اِنسان مکان بناوان، میٹیٖریل لاگان الگ الگ، کُنہِ جایہِ چھُ سُہ ۂٹ استعمال کران، کُنہِ جایہِ چھُ سُہ شِشتٕر استعمال کران، کُنہِ جایہِ چھُ أزکہِ زمانہٕ ٹٲلہٕ استعمال کران، کُنہِ جایہِ چھُ سیٖمٹ استعمال کران، مُختٔلِف چیٖز استعمال کران۔ تہٕ اِنسان سٕنٛدِس بدنس منٛز چھُ اللہ تعالیٰ ہن مُختٔلِف قٕسمُک میٹیٖریل استعمال فرمومُت۔ حمامس پٮ۪ٹھ اگر کھڑا روزو، کھورٕچ یۄس ژم چھِ تلہٕ پوٚت یتھ ونو، یہِ ہیٚکہِ برداشت کٔرِتھ۔ مگر کانٛہہ شخص اگر حمامس پٮ۪ٹھ شۄنٛگہِ، پتہٕ تھایہِ پنُن رۄخسار کتھ پٮ۪ٹھ؟ حمام کنہِ پٮ۪ٹھ، یہِ ہیٚکہِ نہٕ برداشت کٔرِتھ کِہیٖنۍ۔ امیُک معنی گوٚو کہِ یہِ بُتھ چھُ نازُک کمہِ کھۄتہٕ؟ کھۄرو کھۄتہٕ، حالانکہِ سُہ تہِ چھُ امے جسمُک اکھ حصہٕ اکھ۔ گاسہٕ تُل اگر ییٚتٮ۪ن آسہِ تہٕ چلو، یہِ ہیٚکہِ برداشت کٔرِتھ، مگر أچھ ہیٚکہِ نہٕ گاسہٕ تُل تہِ برداشت کٔرِتھ کِہیٖنۍ۔ اگر معموٗلی اکھ پیوٗنٛت أچھ کُن گژھِ، أچھ چھَنہٕ سُہ برداشتٕے کران۔ تہٕ ساروی کھۄتہٕ نازُک تریٖن چیٖز یُس اِنسانَس، سُہ چھُ دِل، سُہ چھُ دٮ۪ماغ کھۄتہٕ تہِ زیادٕ نازُک چھُ اللہ تعالیٰ ہن دِلٕے بنوومُت۔ تہٕ حضرت شیخو کیٛاہ چھُ لیوٚکھمُت تَتھ منٛز؟ فرمووُکھ کہِ عام اِنسانَن ہٕنٛدۍ دِل، ییٚمہِ میٹیٖریل سۭتۍ اللہ تعالیٰ ہن بنوومُت چھُ، عام اِنسان ہُنٛد دِل چھُ واریاہ نازُک۔ فرمووُکھ، تَمہِ سۭتۍ چھُ پروردگار خواصن ہٕنٛدۍ جسم بناوان، خواصن ہٕنٛدۍ جسم بناوان، خواصن ہٕنٛدۍ۔ تہٕ خواصن ہٕنٛدۍ دِل کِتھۍ آسن، سُہ ہٮ۪کو نہٕ أسۍ اندازے لگٲیِتھ۔ پتہٕ چھُکھ لیوٚکھمُت، خواصن ہٕنٛدۍ قلوٗب، دِل، ییٚمہِ میٹیٖریل سۭتۍ اللہ تعالیٰ ہن بنٲومٕتۍ چھِ، تِم کۭتیاہ حساس آسن۔ تَمہِ میٹیٖریل سۭتۍ چھُ جسمِ مُبارک بنوومُت اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ تہٕ تِہنٛدِ دِلہِ مُبارکُک عالم کیٛاہ آسہِ؟ یِہوٚے وجہ چھُ کہِ عرقِ مُبارک ییٚلہِ نیران اوس بدنہِ مُبارکہٕ منٛز، تَتھ تہِ اوس خۄشبوٗ یِوان۔ اور تَمہِ چہرے مُبارکٕچ رونق تہِ ٲس الگٕے۔ حضرت امام رازی رحمۃ اللہ تعالیٰ علیہ، تِمو چھُ والضحیٰ واریاہ معنی لیکھمٕتۍ۔ والضحیٰ ہُک معنی کیٛاہ گوٚو؟ اکھ معنی چھُکھ لیوٚکھمُت کہِ اتھ منٛز چھُ واو قسمیہ۔ واو قسمیہ گوٚو یتھ واوس قسمُک معنی آسہِ۔ والشمس، قسم چھُم آفتابُک۔ والتین، قسم چھُم انجیرُک۔ والضحیٰ، اتھ چھُ تِمو اکھ ترجمہٕ لیوٚکھمُت، اللہ تعالیٰ فرماوان، قسم چھُم یا رسول اللہ صلی اللہ، تُہنٛدِ رویہِ مُبارکُک، تُہنٛدِ، والضحیٰ، قسم چھُم تُہنٛدِ رویہِ مُبارکُک۔ واللیل اذا سجیٰ، لیل چھِ ونان راتس، رات گٔے شروع، گٔے لیل۔ مگر بیٛاکھ معنی تِمو چھُ لیوٚکھمُت، اَمیُک معنی گوٚو اللہ تعالیٰ فرماوان، قسم چھُم تُہنٛدِ مویہِ مُبارکُک، قسم چھُم تُہنٛدِ، تِکیٛازِ بُتھِ چھُ سورُے مضموٗن اَتھ سۭتۍ مربوٗط۔ والضحیٰ، قسم چھُم رۄیہِ مُبارکُک۔ واللیل اذا سجیٰ، قسم چھُم مویہِ مُبارکُک۔ تہٕ رۄیہِ مُبارکُک قسم تہِ ہوو تہٕ مویہِ مُبارکُک تہِ۔ ما ودعک ربک وما قلیٰ، اللہ تعالیٰ نہ حض ترٛٲوِو نہٕ تُہۍ کینٛہہ، نہ گوٚوٕ تۄہہِ ناراض۔ کیٛازِ یہِ دِژے پام اَکہِ دۄہ کٲفرو۔ دوٚپُکھ، ہے، أمِس صاحبس پٮ۪ٹھ ٲس وحی گژھان نٲزِل، وۄنۍ چھُنہٕ سُہ ملٲیِک أمِس نِش یِوان کِہیٖنۍ، باسان چھُ اُہُنٛد رۄب چھُ أمِس ناراض گوٚمُت۔ اللہ تعالیٰ ہن فرموو، ما ودعک، تُہنٛدۍ رۄبن نہ حض ترٛٲوِو نہٕ تُہۍ کینٛہہ، وما قلیٰ، نہ چھُ پروردگار تۄہہِ روٗٹھمُت، تِژھ کتھ نہ حض چھَنہٕ کینٛہہ تہِ۔ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ گۄڈٕنِچ لٹہِ تشریف اوٚن رسول پاک صلی اللہ علیہ وسلم مدینہ پاک، عبداللہ ابن سلام اوس بوٚڑ عالم، یہودی ٲسۍ تِم گۄڈٕنیتھ۔ ییٚلہِ مدینہ طیبہ تشریف اوٚن حضرت رسول اللہ صلی اللہ علیہ وسلمو، فرماوان، بہٕ تہِ سپدیوس حاضرِ خدمت، مےٚ دوٚپ، بہٕ وٕچھان یہِ صاحب کُس، ییٚمِس متعلق لُکھ ونان چھِ، یہِ ہسا چھُ خداے سُنٛد ٲخری نبی۔ چوٗنٛکہِ عالم ٲسۍ، توراتٕکۍ عالم، توراتس منٛز ٲسۍ تِمو صفات پٔرمٕتۍ کہِ یُس نبی آخر زمان آسہِ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدۍ صفات کِتھۍ آسن۔ بہٕ ہسا ووتُس اتھ مجلسہِ منٛز۔ مگر فارسی وٲلۍ چھِ ونان، شنیدہ کی شود مانندِ دیدہ۔ فرماوان، ییٚمۍ کُنہِ چیٖزس متعلق صرف بوٗزمُتُے یوت آسہِ، سُہ کتہِ واتہِ تٔمِس، ییٚمۍ پننیو چشمو وُچھمُت؟ اَسہِ چھُ خانہ کعبس متعلق بوٗزمُت، خانہ کعبہ ہسا چھُ، مگر ییٚلہِ انسان توٚتن گژھِ، ادٕ ترٮ۪س فکرِ خانہ کعبہ کیٛاہ چھُ۔ کیٛازِ بوزنہٕ سۭتۍ گژھِ نہٕ تٔمِس سۄ کیفیت طٲری کینٛہہ، یۄس کیفیت تَمہِ ساتہٕ گژھِ طٲری، ییٚمہِ ساتہٕ توٚتن واتہِ۔ چنانچہ تَتہِ چھِ نَٹھ وۄتھان وٕچھن والٮ۪ن، گِریہِ گژھان طٲری، کانٛہہ تہِ ٲسۍتن وَدنہٕ ورٲے روزِ نہٕ کینٛہہ۔ کیٛازِ چھُ وَدان، یہِ چھَنہٕ تٔمِس پانَس پتہ کِہیٖنۍ۔ بہرحال چھُ زیوٗٹھ مضموٗن اکھ کہِ نَٹھ کیٛازِ چھُ وۄتھان۔ تَتھ پٮ۪ٹھ چھُ پروردگار کُنہِ ساتہٕ ترٛاوان پننہِ جلالٕچ تجلی، کُنہِ ساتہٕ ترٛاوان جمالٕچ تجلی۔ ییٚمہِ ساتہٕ خانہ کعبس پٮ۪ٹھ جلالٕچ تجلی آسہِ، تَمہِ ساتہٕ ییٖتۍ تَتٮ۪ن آسن، تِمن وۄتھِ نَٹھ، تِمن وۄتھِ۔ کیٛازِ؟ جلالس منٛز چھِ سیوٚدُے کتھا، نَٹھ وۄتھِ تَتھ۔ تِمن سارنٕے وٕچھن والٮ۪ن وۄتھِ نَٹھ۔ فطری طور ہنٛگتہٕ منٛگہٕ تہِ ترٮ۪کھ نہٕ فکرِ کِہیٖنۍ۔ تھر وۄتھٮ۪کھ وَدٮ۪ن۔ ییٚمہِ ساتہٕ تَتھ پٮ۪ٹھ جمالٕچ تجلی آسہِ، تیٚلہِ چھُ خانہ کعبہٕ تیوٗتاہ ٹوٹھ گژھان، دَپان، بہٕ کَرٕہَس نالہٕ موٚت سٲرسٕے۔ مگر سٲرسٕے ما ہیٚکہِ نالہٕ موٚت کٔرِتھ؟ نالہٕ موٚتُے یوت نہٕ ییٚتہِ، بہٕ بَرٕہَن دِل جِگرَس منٛز۔ کیٛازِ؟ تَمہِ ساتہٕ تَتھ منٛز جلالٕچ تجلی آسان۔ ییٚلہِ کُنہِ چیٖزَس پٮ۪ٹھ جلال آسہِ نا، تَمہِ ساتہٕ چھِ اِنسانَس پٮ۪ٹھ خوف طٲری گژھان۔ ییٚلہِ کُنہِ چیٖزَس پٮ۪ٹھ جمالٕچ تجلی آسہِ، تَمہِ ساتہٕ چھِ اِنسانَس کٔشِش گژھان تُکُن۔ تَتھ ٲسۍ فرمان خواجہ صٲب، کبھی نظر میں جلال تیرا، کبھی نظر میں جمال تیرا، بس اب دل اور خیال تیرا، وہاں سے کسی کا گزر نہیں۔ حضرت غلام حبیب صٲب رحمۃ اللہ تعالیٰ علیہ، پیٖر صٲبٕنۍ پیٖر، تِمو فرمو اَکہِ دۄہ، ہے، مےٚ نِیِو سا تُہۍ چِڑیا گھر، بہٕ ہسا وٕچھِ چِڑیا گھر۔ چِڑیا گھرس منٛز چھِ آسان مُختٔلِف قٕسمٕکۍ جانور بنٛد، پتہٕ چھِ لُکھ تِمن وٕچھان۔ یِتھ کٲٹھۍ ما ہٮ۪کون سٕہہ وٕچھِتھ، ہاپُت وٕچھِتھ، بیٚیہِ کانٛہہ جانور؟ تَتہِ چھِ تِم بنٛد آسان۔ شٲگِرد گٔے حٲران، مُریٖدیٖن، دوٚپُکھ، حضرتس کیٛاہ سنا خیالہ پیوٚو آز، أسۍ گژھو کوٚت؟ چِڑیا گھر۔ کیٛازِ یِمن چھُنہٕ سیر سپاٹُک شوق کِہیٖنۍ۔ سیوٚدُے کَتھ، أسۍ اہل اللہ، أمِس کیٛاہ کَرُن سیر سپاٹس؟ مگر حضرتو فرمو، اَسہِ چھُ گژھُن۔ بہرحال، نِیِکھ سۭتۍ، وٲتۍ چِڑیا گھر۔ اسا اتھ لگن خبر کۭتیاہ گٲنٛٹہٕ وٕچھنس۔ یہِ چھُ خبر کۭتیاہن کنالن پٮ۪ٹھ۔ حضرتو فرمو، مےٚ چھُنہٕ سورُے چِڑیا گھر وٕچھُن کینٛہہ، بہٕ وٕچھٕ زٕے چیٖز۔ کٔژ؟ اکھ چھُ مےٚ سٕہہ وٕچھُن۔ کُس؟ بیٚیہِ وٕچھن بہٕ مور۔ دوٚپُس، ٹھیٖک حض چھُ۔ نیوٗکھ سٕہس نِش، ییٚتٮ۪ن سٕہہ اوس۔ تٔمِس اوس جنگلہٕ زبردست، ییٖتۍ ییٖتۍ مٔٹۍ تِم، یہِ ہسا یہِ سیٖکھ ٲسۍ تَتھ۔ سٕہہ یَلہٕ گوٚژھ نہٕ گژھُن، یہِ مارِ خبر کۭتیاہَن۔ حضرت پیٖر صٲبو چھُ لیوٚکھمُت، سٕہس روٗدۍ وٕچھان، سرسری وٕچھُکھ نہٕ کینٛہہ، أکِس گنٹس تقریباً۔ کۭتِس کالس؟ تیٖتِس کالس ٲسۍ وَدان۔ تیٖتِس کالس کیٛاہ ٲسۍ؟ وَدان ٲسۍ، وٕچھان ٲسۍ سٕہس، وَدان ٲسۍ۔ اَمہِ پتہٕ فرموو، وٕچھِو جلال کیٛاہ چھُس، کیٛاہ؟ کٔمِس؟ سٕہس کیٛاہ جلال چھُ؟ فرمووُکھ، یہِ گوٚو سٕہس جلال۔ ییٚمۍ پروردگارن سٕہہ بنوو، تٔمِس کیُتھ جلال آسہِ؟ تٔمِس کیُتھ جلال آسہِ؟ ییٚمۍ پروردگارن یُتھ، یہِ گوٚو مخلوق۔ مخلوقس چھُ یُتھ جلال تہٕ خالقس کیُتھ جلال آسہِ؟ پتہٕ گٔے، دوٚپُکھ، وۄنۍ وٕچھون مور۔ کیٛاہ وٕچھون؟ مور تہِ وٕچھُکھ گنٹس کھنڈس تہٕ کوٚرُکھ ودنہ تتہِ، خوٗب ووٚدُکھ تتہِ مور وٕچھِتھ۔ فرمووُکھ، وٕچھِو جمال کیٛاہ چھُس؟ کیٛاہ؟ جمال گٔے خوٗبصوٗرتی۔ فرمووُکھ، یہِ گوٚو مخلوقس چھُ یُتھ جمال تہٕ خالقس کیُتھ جمال آسہِ؟ اس لیے گژھِ نہٕ انسان یِتھے کٲٹھۍ وٕچھُن تہٕ درٛاو، نہ۔ انسانس گژھن انسانیت چہِ أچھ آسنہِ۔ یہِ گژھِ کُنہِ جایہِ جمال تہِ وٕچھُن تہٕ کُنہِ جایہِ جلال تہِ وٕچھُن، اتے کرِ عبرت حٲصِل۔ اتھ ٲسۍ حضرت مولانا روم رحمۃ اللہ فرماوان، اے دل، این قمر خوشتر یا آنکہ قمر سازد۔ اے دل، مےٚ وَن تا، یہِ زوٗن چھا زیادٕ خوٗبصوٗرت کِنہٕ سُہ ییٚمۍ یہِ زوٗن بنٲومٕژ چھِ؟ سیوٚدُے کتھا، کُس آسہِ زیادٕ خوٗبصوٗرت، زوٗن آ کِنہٕ زوٗنہِ بناون وول؟ اے دل، این شکر خوشتر یا آنکہ شکر سازد۔ دوٚپنس، اے میانہِ دِلہٕ، مےٚ وَن تا، یتھ ماچھس چھا زیادٕ میچھر کِنہٕ تہنٛدِس نامہِ مُبارکس، ییٚمۍ یہِ ماچھ پٲدٕ کوٚرمُت چھُ؟ مگر چوٗنٛکہِ ماچھ چھِ اَسہِ پتہ اتھ کیُتھ مٔدریر، مگر اللہ اللہ چھِنہٕ اَسہِ پتہ کینٛہہ اتھ کیُتھ مٔدریر تہٕ میچھر۔ مگر ییٚلہِ کانٛہہ کثرت سان کرِ، تیٚلہِ باسہِ تٔمِس پتہٕ کیٛاہ؟ مٔدریر۔ اتھ متعلق ٲسۍ فرماوان حضرت مولانا روم رحمت اللہ علیہ، اللہ اللہ اینچه شیریں ہست نام، شیر و شکر می‌شود جانم تمام۔ اللہ اللہ، یہِ نامہِ مُبارک کوتاہ مۄدُر تہٕ میوٗٹھ چھُ۔ مےٚ ہسا چھُ باسان، بہٕ گوس أنٛدرۍ کِنۍ کھنٛڈ تہٕ دۄد۔ کیٛاہ گوس؟ یعنی دۄدس رلاوو کھنٛڈ۔ کیٛاہ رلاووس؟ کھنٛڈ۔ یہِ کیُتھ گژھِ؟ دۄدس چھِ پنٕنۍ چاشنی، پتہٕ ییٚلہِ مٔدریر رلووُس، یعنی فرماوُن چھُ، مےٚ ہسا چھُ باسان، میون بٲطِن گوٚو وۄنۍ یوٗتاہ مۄدُر تہٕ میوٗٹھ، یِتھ کٲٹھۍ کانٛہہ انسان دۄدس رلایہِ کیٛاہ؟ کھنٛڈ۔ تہٕ بہرحال، حضرت عبداللہ ابن سلام فرماوان رضی اللہ تعالیٰ عنہ، مےٚ ہسا اوس کتابن منٛز پوٚرمُت کہِ پروردگارن آسہِ تِمن کوٚرمُت زبردست حسن و جمال عطا، مگر وُچھمُت ما اوسُکھ؟ ییٚلہِ ہسا بہٕ اور ووتُس مدینہ طیبہ اتھ محلس منٛز، ییٚتہِ تشریف فرما ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر معلوم تِم صاحب کٕم چھِ تہٕ مےٚ ہووُکھ، دوٚپُکھ، نۄم صاحب ہسا چھِ۔ ییٚلہِ ہسا مےٚ گۄڈٕنیتھٕے اتھ رویہِ مُبارکس کُن نظر ترٲو، چوٗنٛکہِ مےٚ اوس نہٕ یہِ وہمہٕ گُمانس منٛز تہِ کہِ یُتھ حسن و جمال تہِ کیٛاہ ہیٚکہِ انسانس ٲسِتھ۔ یعنی حسین و جمیل چھِ وٕچھمٕتۍ، مگر یہِ اوس نہٕ وہمہٕ گُمانس منٛز تہِ کِہیٖنۍ۔ تہٕ بہٕ ہسا گوس حٲران یہِ رویہِ مُبارک وٕچھِتھ۔ بہٕ چھُس بار بار اتھ مُدے گنڈان۔ بہٕ چھُس دپان، پروردگارا، کیٛاہ یُتھ تہِ ہیٚکیٛاہ کانٛہہ انسان ٲسِتھ؟ یُتھ حسن و جمال تہِ ہیٚکیٛاہ ٲسِتھ کٲنٛسہِ؟ میٲنۍ دِلن دِژ گوٲہی، یہِ چھُے پٔزۍ نبی، یہِ چھُے۔ یہِ ہسا ووٚن مےٚ دِلن۔ کٔمۍ ووٚنُم؟ کیٛازِ دِلن دوٚپُس کہِ اگر یہِ صرف دعوٕے یوت آسہِ ہے کران نبی آسنُک، گویا دعویٰ اُہُنٛد آسہِ ہا نہٕ، اگر صحیح آسہِ ہا نہٕ کینٛہہ تہِ، تیٚلہِ کتہِ آسہِ ہے أمِس اللہ تعالیٰ ہن یُتھ نوٗران عطا کوٚرمُت؟ اُہُنٛد رویہِ مُبارک چھُ وَنان، یہِ چھُ پٔزۍ نبی۔ پتہٕ فرمووُکھ کہِ بہٕ ہسا گوس حٲران یِہُنٛد رویہِ مُبارک وٕچھِتھ۔ پتہٕ بوزوم یِہُنٛد کلام۔ کیٛاہ بوٗزُم؟ کلام بوٗزِتھ گوس یِتھُے حٲران گوس کلام بوٗزِتھ۔ کیٛازِ تتھ کلامس منٛز یۄس چاشنی ٲس، کُنہِ کلامس منٛز چھنہٕ سۄ چاشنی وٕچھمٕژ مےٚ کینٛہہ تہِ۔ سُہ کلام تِمو نقل کوٚرمُت۔ کیٛاہ فرموو تمہِ ساتہٕ کلام رسول پاک صلی اللہ علیہ وسلمو؟ یا ایھا الناس افشوا السلام، یا ایھا الناس، اے لوٗکو، سلام پھٲلٲیِو۔ سلام کٔرِو نہٕ کینٛہہ، سلام پھٲلاونُک معنی گوٚو کہِ یُس بُتھِ پیوٚو تہٕ کٔرِو سلام، علی من عرفت و من لم تعرف، جان پہچان ٲسۍتن یا مت ٲسۍتن۔ ییٖتہِ لٹہِ فون کرو، تیٖتہِ لٹہِ چھُ ضروٗری سلام کرٕنۍ فون تُلن وٲلِس۔ گرٕ گژھو تہٕ سلام چھُ کرٕنۍ۔ دوٚیِم فرمووُکھ، یا ایھا الناس افشوا السلام و اطعموا الطعام۔ لوٗکو، کھیانٲیِکھ چانٲیِکھ غریٖب غربا مساکیٖن فقرا، کھیانٲیِکھ چانٲیِکھ، سخی بٔنِو۔ ترٛیٚیِم فرمووُکھ وصلوا الارحام۔ وصلوا الارحام گوٚو رشتہٕ جوٗڑِو پانہٕ ؤنۍ، رشتہٕ مہٕ ژٔٹِو۔ کیٛازِ رشتہٕ ژھٮ۪نان پیٖنتِس پٮ۪ٹھ، کُنہِ جایہِ چھُ بٲگِر خانہِ ہُنٛد ملال گژھان، کُنہِ جایہِ چھُ رشتہٕ پھلیُک ملال گژھان۔ معموٗلی ملالن پٮ۪ٹھ چھُ انسان رشتہٕ دوٗرراوان۔ اس لیے فرمووُکھ وصلوا الارحام۔ ژوٗرِم فرمووُکھ وصلوا باللیل والناس نیام۔ کہِ نماز پٔرِو راتھ کیُتھ تمہِ ساتہٕ، ییٚمہِ ساتہٕ لُکھ شۄنٛگِتھ آسن، ییٚمہِ ساتہٕ لُکھ۔ یِمن ژورن چیٖزن چھنہٕ مےٚ تشریح کرٕنۍ کینٛہہ، مےٚ کوٚر اتھ ترجمہ یوت۔ افشوا السلام واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام۔ تمہِ پتہٕ کیٛاہ گژھِ؟ تدخلوا الجنۃ بسلام۔ فرمووُکھ، تُہۍ أژِو حساب روٚستُے جنتس۔ حساب روٚستُے۔ ہے، یہِ چھُ وارٕ سہل۔ اگر اتھ وضاحت کرو، تیٚلہِ ترِ پرٛٮ۪تھ کٲنٛسہِ انسانس فکرِ بالکل، یُتھ شخص گژھِ حساب روٚستُے جنتس اژُن۔ اور جسمِ مبارکس متعلق چھُ عارفینو واریاہ تِم کینٛہہ کلام کٔرمٕتۍ، یتھ منٛز بعض چیٖز تِم چھِ، تمیُک اظہار چھُنہٕ مُنٲسِب کینٛہہ۔ کیٛاہ؟ تمیُک اظہار چھُنہٕ۔ تمہِ ساتہٕ چھِ عقل حٲران گژھان، یہِ بدنِ مبارک کیُتھ چھُ اوسمُت۔ اور علامہ جلال الدین سیوطی علیہ رحمہ فرموو، تمہِ بدنِ مبارکٕکۍ اثرات ٲسۍ پٮ۪وان جامہ مبارکن پٮ۪ٹھ تہِ۔ توے چھنہٕ مۄچھ بیٖٹھمٕژ تِہنٛدِس جامہ مبارکس، بدنِ مبارکٕچ چھنہٕ کتھے۔ تتھ چھِ وجوہات کہِ یُس چیٖز نپہٕ نپہٕ کران آسہِ، پرٛزلان آسہِ، مۄچھ چھنہٕ تُکُن گژھان، پونپُر چھُ تُکُن گژھان۔ کُس؟ پونپُر گژھِ تُکُن۔ بیٚیہِ زن خۄشبوٗ آسہِ زیادٕ، تُکُن چھنہٕ مۄچھ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ مۄچھ گژھان تُکُن ییٚتٮ۪تھ نہٕ خۄشبوٗ آسہِ کِہیٖنۍ۔ چوٗنٛکہِ اتھ بدنِ مبارکس ٲس رونق تہِ تہٕ بیٚیہِ ٲس اتھ خۄشبوٗ تہِ، اس لیے چھنہٕ مۄچھ تُکُن گٔمٕژ کِہیٖنۍ۔ پتہٕ چھُ علامہ جلال الدین سیوطی علیہ رحمہ یہِ تہِ نقل کوٚرمُت کہِ حضرت رسول اکرم صلی اللہ علیہ وسلم اوٚن تشریف دولت خانس منٛز۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس کیٛاہ تام ژھانڈان نٔمِتھ، چوٗنٛکہِ وگوٗ اوس تلہٕ، وگوِس پٮ۪ٹھ ٲسۍ ژھانڈان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمووُس، یا عائشہ، ژٕ کیٛاہ چھکھ ژھانڈان؟ عرض کوٚرُن، مےٚ حض ٲس سٕژن اتھس منٛز، یہِ حض پیٚیہِ ؤسۍ۔ یہِ بوٗزِتھ ہیٚچ سٕژن ژھانڈٕنۍ رسول پاک صلی اللہ علیہ وسلم۔ سیوٚدُے کتھا، ییٚلہِ سٕژن ژھانڈٕنۍ آسہِ، انسان روزیا کھڑا کھڑا کِنہٕ نٮ۪مہِ؟ سیوٚدُے کتھا، نٮ۪مُن چھُنہ، تاکہِ وٕچھو کتٮ۪تھ چھِ سٕژن۔ ییٚلہِ جُکے رسول پاک صلی اللہ علیہ وسلم سٕژن ژھانڈنہٕ خٲطرٕ، وۄنۍ چھِ یِم زٕ ژھانڈان سٕژن۔ اکھ چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بیٚیہِ چھِ رسول اکرم صلی اللہ علیہ وسلم۔ چوٗنٛکہِ اوٚتام ٲسۍ کھڑا، وۄنۍ نٮ۪مے تِم، یِتھ کٲٹھۍ چھِ دِوان نظر۔ حضرت عائشہ صدیقن تُج سٕژن، عرض کوٚرُن، یہِ کیٛاہ حض تُج مےٚ سٕژن؟ اوٚتام تہِ ٲس سٕژن ژھانڈان، اوٚتام آیہِ نہٕ سۄ اَتھِ۔ فرمووُس، کتٮ۪تھ ٲس؟ عرض کوٚرُن، اوٚتام حض ژھٲر مےٚ، مگر یہِ ٲس نہٕ اَتھِ یِوان کِہیٖنۍ، تھوڑا انہِ گٔٹ ہِش ٲس۔ مگر ییٚلہِ تۄہہِ وۄنۍ پنُن رویہِ مُبارک جُکووُ، اتھ حض پیوٚو گاہ۔ کیٛاہ پیوٚس؟ تہٕ یہِ حض آیہِ سٕژن اَتھِ۔ تہٕ کُس انسان ہیٚکہِ انداز لگٲیِتھ امہِ جسمِ مُبارکُک؟ ہیٚکہِ کانٛہہ لگٲیِتھ؟ بیٚیہِ فرماوُن، ییٚلہِ مےٚ سٕژن آسہِ ہا تارٕنۍ، پانہٕ آسہِ ہم تارُن کتھ سٕژنہِ؟ یہِ چھُ لیکھِتھ خصائص کبریٰ ہس منٛز، یِم دۄشوے واقعہ۔ کتھ منٛز؟ الخصائص الکبریٰ جلال الدین سیوطی رحمۃ اللہ علیہ۔ تِم فرماوان کہِ بہٕ ہسا اوسُس نِوان نبی کریم نزدیٖک۔ کۄس؟ سٕژن۔ نزدیٖک پانس ٲس نِوان، اتہِ اوس مےٚ پوو یِوان اتھ بوزُن، تاران ٲسس سٕژن۔ سیوٚدُے کتھا چھِ، شنیدہ کی شود مانندِ دیدہ۔ یہِ چھُ عالمٕے بدل اوسمُت۔ اور نبی کریم صلی اللہ علیہ وسلم یوٚژھ کہِ میانہِ بدنہِ مُبارکُک کانٛہہ حصہ گوٚژھ روزُن دُنیاہس منٛز، تاکہِ میانٮ۪ن اُمتٮ۪ن آسہِ لگان امہِ سۭتۍ کیٛاہ؟ تسلی۔ تہٕ حجۃ الوداع کِس موقعس پٮ۪ٹھ نتہٕ چھُنہٕ تِمو زانٛہہ، یتھ کٲشِر پٲٹھۍ ونو کھوٗر کرُن، تتھ چھِ عربی پٲٹھۍ ونان حلق۔ کیٛاہ؟ حلق چھُنہٕ تِمو فرمومُت زٕہٕنۍ، البتہ حج کِس موقعس پٮ۪ٹھ، چوٗنٛکہِ اکے حج چھُ کوٚرمُت رسول پاک صلی اللہ علیہ وسلمو سنہٕ 10 ہجری۔ مناہس منٛز ییٚلہِ قربان کوٚر تِمو 100 ووٗنٛٹ، کٔژ؟ تمہِ پتہٕ ییٚلہِ حلق فرمووُکھ اکھ طرف، دٔچھنہِ طرفہٕ کوٚرُکھ حلق، اکھ صحابہٕ صٲب اوٚنُکھ ناد دِتھ، فرمووُس، نۄم گٔے مویہِ مُبارک، یِم بٲگراوس۔ تٔمۍ بٲگرٲے تِم مویہِ مُبارک کٕمن منٛز؟ صحابہٕ صٲبن منٛز۔ تِم ٲسۍ حٲج تہِ تمہِ ساتہٕ صحابہٕ صٲب تہِ۔ تیٖتِس کالس اوس یُس یہِ حلق کرن وول اوس حلاق، تٔمۍ کوٚر تیٖتِس کالس بیٛاکھ طرف صاف۔ یہِ تہِ روٚٹُکھ أکِس صاف پاک کپڑس پٮ۪ٹھ۔ تمہِ پتہٕ فرمووُس، گژھ یہِ بٲگراو۔ چوٗنٛکہِ مویہِ مُبارک ٲسۍ زیٖٹھ، اس لیے آو اصل کتھ پٲٹھۍ اتھس منٛز تہِ آو یہِ۔ فرمووُس، نیر سا بٲگراو سا، یہِ ہسا روزِ میٲنِس اُمتس میٲنۍ اکھ یادگار اکھ۔ اور حضرت شاہ عبدالرحیم صٲب رحمۃ اللہ تعالیٰ علیہ فرماوان، اسہِ ہسا ٲسۍ کینٛہہ مویہِ پاک، زٕ یا ترٛےٚ۔ وۄنۍ اوس کانٛہہ کانٛہہ یِوان زیارت کرنہٕ خٲطرٕ۔ اَکہِ دۄہ آو اکھ اعتراض کرن وولا اکھ۔ تٔمۍ دوٚپ، ہے، یہِ کتہِ آسہِ مویہِ مُبارک؟ بہٕ ہسا درٛاس نٮ۪بر آنٛگنس منٛز، پٮ۪ٹھٕ آو اوٚبُر، کیٛاہ آو؟ اوٚبرن کوٚر تتھ سایہِ۔ شک شُبہ گوٚو تٔمِس سورُے دوٗر، انفاس العارفینس منٛز لیکھِتھ۔ بہرحال، جسمِ مُبارکُک یہِ بحث چھُ لیکھِتھ کِتابن منٛز۔ اتھ جسمِ مُبارکس کیٛاہ کیٛاہ خوٗبی آسہٕ اللہ تعالیٰ ہن عطا کٔرمٕژ۔ تہٕ ییٚلہِ ظٲہِر یُتھ اوس تہٕ بٲطِن کیُتھ آسہِ ہے؟ بٲطِنس منٛز کیٛاہ انوارات آسہِ ہن، کیٛاہ چیٖز آسہِ ہے تتھ منٛز؟ اس لیے فرمووُکھ، "تنام عیناي ولا ينام قلبي۔" تہٕ یِمو ملٲیکو ووٚن، دوٚپُکھ، ہے، ؤنِو یہِ تۄہہِ وَنُن چھُو۔ اگرچہِ یہِ صاحب آرام چھُ فرماوان، مگر امہِ باوجوٗد بوزِ یہِ سٲنۍ گفتگو۔ وۄنۍ کیٛاہ ووٚن یِمو ملٲیکو پانہٕ ؤنۍ؟ ملٲیکو ووٚن، سیدٌ بنى دارا، سیدٌ بنى دارا۔ بادشاہن ہسا بنوو مکان، وجعل فيها مأدبة، تمہِ پتہٕ بِچھووُن تتہِ دسترخوان، تتھ پٮ۪ٹھ تھٲیَن زبردست نعمتہٕ، مگر کھٮ۪نہٕ وولا چھُنہٕ کٕہٕنۍ، خٲلی چھُ مکان أنٛدرٕ۔ بادشاہن دوٚپ، ہے، یتھ گوٚژھ کانٛہہ کھٮ۪نہٕ وولا آسُن۔ وۄنۍ چھُ کانٛہہ سوزُن یُس یِمن آلو کرِ، یِم نیٚبٕرۍ نیٚبٕرۍ چھِ پننِس کارس منٛز مشغوٗل۔ کانٛہہ چھُ دُکاندٲری کران، کانٛہہ چھُ زٔمیٖندٲری کران، کانٛہہ چھُ بیٚیہِ کینٛہہ کٲم کران۔ وبعث داعيا، تٔمۍ ہسا سوز داعی اکھ نٮ۪بر، دوٚپنس، یِمن کٔرِو آلو۔ تہٕ ییٚمۍ یہِ داعی سٕنٛز یہِ دعوت قبوٗل کٔر، دخل الدار وأكل من المأدبة، سُہ ژاو اَتھ مکانس منٛز، پتہٕ کھیوٚو تَمہِ دسترخوان پٮ۪ٹھ تٔمۍ نعمت۔ ومن لم يجب الداعي لم يدخل الدار ولم يأكل من المأدبة۔ ییٚمۍ نہٕ أمۍ سٕنٛز یہِ دعوت قبوٗل کٔر کِہیٖنۍ، سُہ ژاو نہٕ مکانس منٛز تہِ کِہیٖنۍ، نہ ہیوٚکُن کانٛہہ چیٖز کھٮ۪تھ۔ مگر بادشاہ گوٚو تٔمِس ناراض، یہِ کیٛازِ ژاو نہٕ یور، أمِس ہے مےٚ نفر سوٗز نادس۔ ملٲیکو دوٚپُکھ، ہے، کتھ گٔے نہٕ صاف کینٛہہ، کتھ گٔے نہٕ واضح، گٔے نہٕ کتھ کینٛہہ۔ تُہۍ چھِو ونان بادشاہن بنوو مکان، پتہٕ کتہِ تام، اتھ کٔرۍتو ذرا وضاحت۔ ہُمو ملٲیکو دوٚپُکھ، أسۍ ہے کرو وضاحت۔ سيد بنى دارا، امیُک معنی گوٚو پروردگارن بنوو جنت، پروردگارن بنوو۔ وجعل فيها مأدبة، تتہِ تھٲیَن نعمژ، تتہِ تھٲیَن، مگر کھٮ۪نہٕ وولا چھُنہٕ کٕہٕنۍ، جنت چھُ خٲلی۔ وبعث داعيا، پتہٕ سوٗزُن آلو کرنہِ لوٗکن کُن، اور سُہ داعی گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ییٚمۍ أمِس داعی سٕنٛز کتھ قبوٗل کٔر تہٕ مون، سُہ ژاو مکانس منٛز۔ کیٛاہ ژاو؟ تٔمۍ کھیوٚو نعمت، کھیٚیَن دسترخوان پٮ۪ٹھ، بادشاہ گوٚس رٲضی، یعنی رۄب گوٚس۔ اور ییٚمۍ نہٕ أہٕنٛز کتھ مٲنۍ کینٛہہ، سُہ ژاوی نہٕ مکانس منٛز۔ تٔمِس گٔے زٕ نۄقصان۔ اکھ نۄقصان گوٚو، سُہ گوٚو محروٗم نعمتہٕ نِش۔ دوٚیِم نۄقصان گوٚو تٔمِس، تٔمِس گوٚو بادشاہ ناراض، تٔمِس گوٚو رۄب ناراض۔ ییٚلہِ رۄب ناراض گوٚس، پتہٕ سوٗز رۄبن، کوٚر أمِس خلاف گرفتٲری ہُنٛد حُکم، أنِوُن سا یہِ رٔٹِتھ۔ فرمووُکھ کہِ داعی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس رٮ۪وایتس منٛز چھُ لیکھِتھ، دار ہسا گوٚو جنت۔ بیٛاکھ رٮ۪وایت تہِ چھِ تٔتھی مشکات شریٖفس منٛز، تتھ منٛز فرمووُکھ، دار ہسا گوٚو دینِ اسلام۔ دار گوٚو یُس دُنیاہس منٛز اسلامس منٛز دٲخل گوٚو، مسلمان بنیوس، سُے ہسا ہیٚکہِ پگاہ أژِتھ کتھ مہمان خان جنتس منٛز۔ گویا کہِ یُس انسان دپہِ، بہٕ گوٚژھُس جنتس اژُن، تٔمِس چھُ ضروٗری کتھ اژُن؟ تٔمِس چھُ اژُن ضروٗری دینِ اسلامس منٛز۔ اور اللہ تبارک تعالیٰ ہن تہِ فرموو، يا أيها الذين آمنوا ادخلوا في السلم كافة۔ ایمان والیو، تُہۍ ٲسِو مکمل پٲٹھۍ اسلامس منٛز، اوٚڑُے مہٕ ٲسِو کینٛہہ۔ کیٛازِ اگر تُہۍ اوٚڑ ژٲیِو، اوٚڑ نہٕ کِہیٖنۍ، ولا تتبعوا خطوات الشيطان، اس لیے یہِ گوٚو شیطانس پتہٕ پتہٕ پکُن۔ یہِ مہ سا کٔرِو کینٛہہ، سُہ ہسا چھُ تُہُنٛد دُشمن، إنه لكم عدو مبين۔ کانٛہہ انسان چھُ سونٛچان، دپان، ہے، اگر یہِ ہن مانو تہٕ کرو تہِ نہٕ، پرواے چھُنہٕ کینٛہہ۔ اتھ چھِ مثال لیٚچھمٕژ بُزرگو۔ أکِس بستی منٛز اوس سرُپھ، سُہ اوس ٹۄپناوان منٛزٕ انسانن، منٛزٕ گُپنن۔ گُپن تہِ موٗدۍ واریاہ تَمہِ دۄہ ٹۄپو سۭتۍ، انسان تہِ۔ گام وٲلۍ آیہِ تنگ، تِمو دوٚپ، ہے، أسۍ ژھانٛڈون یہِ سرُپھ کتہِ، أسۍ مارون یہِ۔ بہرحال، سرُپھ اوس أکِس جایہِ زٔمیٖنس منٛز، اول اوسُس دوٗر پہن، مگر بسان اوس پہاڑس منٛز۔ کتھ منٛز؟ یہِ اوس کنیوٗ پہاڑ۔ أمِس آو نفرا اکھ، أمِس سرپھس، دوٚپنس، ہو سرپھو، گامہٕ وٲلۍ درٛاے ژےٚ ژھانٛڈنہٕ خٲطرٕ۔ اَڑٮ۪ن چھِ لِونہِ اَتھن منٛز، اَڑٮ۪ن چھِ ٹۄنٛگَر اَتھس منٛز، اَڑٮ۪ن چھِ داجہِ، اَڑٮ۪ن چھِ ڈنٛڈٕ اَتھس منٛز دِس۔ آز ترٛاونے نہٕ، کیٛازِ ژےٚ کھیٚیِتھ گُپن تہِ واریاہ۔ اس لیے بہٕ چھُسے وَنان، ژٕ ژَل، ژٕ آس پننِس ٲلِس منٛز۔ دوٚپنَس، ہے، ٹھیٖک چھُ۔ أمۍ کٔر سرپن کٲم، یہِ ژوٚل، ژوٚل تہٕ چھُ پکان کوکُن؟ پننِس ٲلِس کُن، ییٚتٮ۪ن أمِس اول چھُ، اور سُہ چھُ مضبوٗط پہاڑ۔ تٔتھۍ منٛز ٲس یہِ جاے رژھا، یہِ اوس اژان تپٲری۔ 50 فُٹ چھُ یہِ زیوٗٹھ سۄرُپھ، کٔژ؟ 50 فُٹ۔ یہِ ژاو 51 فُٹ اندر، کٔژ؟ پتہٕ کٔژ فُٹ روزِ نٮ۪بر؟ اکھ۔ دوٚپُن، تمیُک چھُ سہلٕے، تمیُک چھُ، ییٚلہِ أمِس 1 فُٹ نٮ۪بر روٗز، وۄنۍ ؤنۍتو تُہۍ، یہِ بچا کِنہٕ مَرِ؟ کیٛازِ؟ گامہٕ وٲلۍ ییٚلہِ یِن، تِم وٕچھن أمِس لٔٹ چھِ نہٕ ننہِ أمِس، تِم ژَٹن گۄڈٕ أمِس کیٛاہ؟ سیوٚدُے کتھا، ییٚمِس لٔٹ ژَٹو، سُہ کتہِ بچہِ؟ یا کرنس لمن لمن۔ چوٗنٛکہِ بٔڑ جماعت چھِ آمٕژ، اَڑٮ۪ن چھِ تَورٕ سۭتۍ، اَڑٮ۪ن چھِ کیٛاہ کیٛاہ سۭتۍ۔ اس لیے فرمووُکھ، أمِس ٲس عقل مندی کَرٕنۍ، أمِس ٲس یہِ 1 فُٹ تہِ ژانٕنۍ کَتھ منٛز؟ أتھۍ منٛز۔ أمِس ہیٚکہِ ہا نہٕ تیٚلہِ کٕہٕنۍ کینٛہہ کٔرِتھ، یہِ ٲس أمِس حفاظت۔ اللہ تعالیٰ ہن فرموو، اے اِنسانو، شیطانہ چھُ تۄہہِ دُشمن، کیٛاہ چھُ؟ سُہ کَرِوٕ تۄہہِ زنٛگہِ تھپھ، نِیِو واپس جہنمس کُن۔ اس لیے محفوٗظ جاے چھُ مےٚ تُہنٛدِ خٲطرٕ بنومُت مضبوٗط قلعہٕ دیٖنِ اسلام۔ تُہۍ أژِو اتھ منٛز، کیٛاہ؟ پوٗرٕ أژِو اتھ منٛز۔ اگر کانٛہہ انسان کُنہِ مضبوٗط مکانس منٛز ژاو، اکھ زنٛگ تھٲوٕن نٮ۪بر، اکھ زنٛگ تھٲوٕن اندر، ہلکٲرۍ ہوٗن آو، سُہ دِیَس تٔتھۍ تھپھ، سُہ ما مانٮ۪س؟ بہرحال دوستو، یہِ اوس جسمِ مبارکُک بحث تہٕ روحِ مبارکُک عالم کیٛاہ آسہِ۔ تَمِچ نوٗرانیت تہِ زانہِ پروردگارٕے یا زانن پانہٕ رسول اکرم صلی اللہ علیہ وسلم۔ چوٗنٛکہِ أسۍ اِنسان تہِ بنٲے اللہ تعالیٰ ہن دۄن چیٖزن ہُنٛد مجموعہ۔ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن، کرٕ بہٕ یہِ مۄختصرٕے۔ کٔژن چیٖزن ہُنٛد؟ اکھ بنوو پروردگارن سون جسم، سُہ چھُ سارنٕے پتہ۔ مگر جسمس منٛز چھُ پروردگارن بیٛاکھ چیٖز تھوٚومُت، تتھ چھِ ونان روح۔ پروردگارن کوٚر دۄشوٕنی ہُنٛد تذکر قرآن پاکس منٛز۔ جسمس خٲطرٕ کوٚر اللہ تعالیٰ ہن تخلیقُک لفظ استعمال۔ کیٛاہ؟ لقد خلقنا الانسان فی احسن تقویم ولقد خلقنا الانسان من سلالة من طین۔ اتھ چھِ ونان عالمِ خلق۔ عالمِ خلقُک معنی گوٚو یتھ منٛز میٹیریل آسہِ استعمال آمُت کرنہٕ۔ مگر اتھ منٛز چھُ بیٛاکھ چیٖز، روح۔ تمہِ خٲطرٕ فرموو اللہ تعالیٰ ہن، یسألونک عن الروح قل الروح من امر ربی۔ قل الروح۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھِو لوٗکھ پرٛژھان روحس متعلق کہِ روحٕچ حقیٖقت کٔرِو بیان۔ قل الروح من امر ربی، تُہۍ فرمٲیُکھ، روح چھُ میٲنِس پروردگار سُنٛد حُکم۔ تہٕ علماء کرامو لیوٚکھ کہِ روح نسا چھُنہٕ پروردگارن کُنہِ، تتھ چھُنہٕ کانٛہہ میٹیریل لوگمُت تٔمۍ کینٛہہ تہِ۔ یہِ چھُ عالمِ امر پٮ۪ٹھ آمُت۔ وۄنۍ بنے یِم زٕ چیٖز، اکھ چھُ انسان سُنٛد بدن، انسان سُنٛد روح۔ ییٚلہِ یِم دۄشوے رلن، تیٚلہِ ونوکھ انسان۔ کیٛاہ؟ اگر یِمو منٛز اکھ علیحدہ آو کڑنہٕ، تیٚلہِ روزِ نہٕ سُہ انسان۔ تیٚلہِ کیٛاہ بنہِ؟ روح درٛاو، تٔمِس ونو روح۔ وۄنۍ چھُ جسم، أمِس ونو میت۔ کیٛاہ؟ أمِس ونو مُردہ، لاش۔ علماء کرامو چھِ مثال لیٚچھمٕژ کِتابہِ منٛز۔ مثال کیٛاہ چھکھ لیٚچھمٕژ؟ تِلہٕ گۄگُل چھُ کیٛاہ؟ تِلہٕ گۄگلس منٛز چھُ تیٖل تہِ تہٕ کھٔج پھل تہِ۔ تیٖل تہِ تہٕ وۄنۍ ییٚمہِ ساتہٕ یہِ تِلہٕ گۄگُل کڑہون مِشیٖنہِ منٛز، اتھ درٛاو تیٖل الگ تہٕ کھٔج پھل۔ کھٔج پھلس ونہِ نہٕ وۄنۍ کٕہٕنۍ تیٖل۔ ہۄتھ چھِ الگ شکل، یتھ چھِ الگ شکل۔ تیٖل آو لِکوِڈ شکلہِ منٛز، سیال، اور کھٔج پھل کیٛاہ چھُ؟ یہِ چھُ ٹھوس شکلہِ منٛز۔ یِم درٛاے الگ الگ۔ فرمووُکھ، ییٚلہِ روح تہٕ جسم یِکوَٹے رلہِ، تیٚلہِ ونوس انسان۔ کیٛاہ ونوس؟ ییٚلہِ روح الگ کڑون، روحس ونو روح، جسمس ونن وۄنۍ انسان کینٛہہ، أمِس ونو میت۔ سوال چھُ کہِ جسمس چھُ قۭمتھ روح سۭتۍ، کمہِ سۭتۍ؟ بادشاہ ییٖتٮ۪ن ؤرین زِندٕ چھُ، تیٖتٮ۪ن ؤرین چھُ بادشاہ۔ ییٚمہِ دۄہ سُہ مَرِ، تَمہِ پتہٕ کیٛاہ چھُ سُہ؟ تَمہِ پتہٕ چھُنہٕ سُہ کِہیٖنۍ۔ اَدٕ تٔمِس ما مانہِ بادشاہی کانٛہہ؟ HOD چھُ کُنہِ جایہِ، سُہ چھُ تیٖتِس کالس HOD، گژھان چھُ ڈیوٹی، ییٖتِس کالس تٔمِس روح موٗجوٗد۔ ییٚلہِ روح ژوٚلُس نیٖرِتھ، سُہ چھُنہٕ HOD وۄنۍ کِہیٖنۍ۔ گرُک خاندار چھُ، روح ژوٚلُس نیٖرِتھ، یہِ چھُ وۄنۍ میت، یہِ چھُ وۄنۍ لاش۔ معلوم سپدیو کہِ یُس انسانس قۭمتھ چھُ، سُہ چھُ أمِس توٚتام، ییٖتِس کالس أمِس روح چھُ کتھ منٛز؟ بدنس منٛز۔ وۄنۍ ؤنۍتو، وۄنۍ کوتاہ احسان چھُ اَسہِ پٮ۪ٹھ روحُک؟ سانہِ أچھ چھِ تیٚلہِ کٲم کران، ییٚلہِ اتھ منٛز روح چھُ۔ ییٚلہِ روح نیرِ، تیٚلہِ یی نہٕ أچھن بوزنہٕ کِہیٖنۍ۔ سٲنۍ کن چھِ تیٚلہِ کٲم کران، ییٚلہِ اتھ منٛز اَسہِ روح چھُ۔ ییٚلہِ روح درٛاو، تیٚلہِ کرن نہٕ سٲنۍ کن کٲم کِہیٖنۍ۔ سٲنۍ زبان چھِ تیٚلہِ بولان، ییٚلہِ اتھ منٛز روح چھُ۔ ییٚلہِ روح نیرِ، تیٚلہِ کرِ نہٕ زبان کتھٕ۔ سون جسم چھُ اورٕ یورٕ پکان، مگر تیٚلے ییٚلہِ اتھ منٛز روح چھُ۔ ییٚلہِ روح درٛاو، تیٚلہِ ہیٚکہِ نہٕ یہِ پٔکِتھ۔ وۄنۍ ؤنۍتو، یہِ کیٛاہ ژٕ أسۍ کماوان چھِ، کران چھِ، چاہے ڈگری کٔر، چاہے کیٛاہ کوٚر، اتھ منٛز کمیُک دخل چھُ؟ روحُک۔ تہٕ ییٚمۍ روحن اَسہِ پٮ۪ٹھ یوٗت احسان کوٚر، کوٚر نا کِنہٕ نہٕ؟ اَسہِ پَزِ تٔمِس سۭتۍ احسان کرُن کِنہٕ نہٕ؟ نہ، کرُن چھا کِنہٕ نہٕ؟ گوٚو، روح سۭتی چھِ أسۍ سٲری۔ سون دُکان تہِ چھُ چلان، سون باغ تہِ چھُ پکان کمہِ سۭتۍ؟ روح سۭتۍ۔ ییٚلہِ روح ژوٚل نیٖرِتھ، اَتہِ روٗد نہٕ کِہیٖنۍ۔ سوال، أسۍ کیٛاہ احسان کرو روحس؟ ونو، اَسہِ چھُ روحس غذا دیُن۔ کیٛاہ چھُس دیُن؟ چونکہ انسان چھُ دۄن چیٖزن ہُنٛد مجموعہ، جسم، یہِ بنوو پروردگارن میٚژِ، اس لیے جسمٕکۍ تمام ضروریات کٔرۍ پروردگارن میٚژِ سۭتۍ وابستہٕ۔ کس سۭتۍ؟ یہِ کینٛہہ ژٕ أسۍ کھٮ۪مو، سُہ کتہِ نیرِ؟ سُہ درٛاو میٚژِ منٛز۔ چاے چٮ۪مو یا بتہٕ کھٮ۪مو یا کانٛہہ چیٖز کرو یا پلو پوشاک لاگو، یہِ سورُے چھُ درٛامُت میٚژِ منٛزٕے۔ گوٚو، پروردگارن بنوو سون جسم تہِ میٚژے۔ کٲنٛسہِ ما گژھِ اشکال، نہ حظ، میٚژ کِتھ کٲٹھۍ بنووُن؟ آدم علیہ السلام بنووُن ڈائریکٹ میٚژِ، کتھ؟ تتھ منٛز گژھِ نہٕ کٲنٛسہِ اشکالٕے۔ أسۍ بنٲے پروردگارن أکِس قطرس، آبہٕ قطرس، سُہ بنووُن خوٗنس، کتھ؟ خوٗن بنیو غذاہس۔ ییٚلہِ نہٕ غذہٕے آسٮ۪س، خوٗن کتہِ یی؟ اور غذا کتہِ درٛاو؟ تمام غذا درٛاے کتہِ؟ زٔمیٖن منٛز، چاہے بتہٕ کھیٚتن، چاہے ژۄچہِ کھیٚتن، چاہے کیٛاہ کیٛاہ کٔرتن۔ اس لیے اتھ چھِ ونان سبب بعید۔ تہٕ سبب بعید بنیو سٲنۍ میٚژ۔ سوال چھُ، جسمٕچ حیات چھِ وابستہٕ کتھ سۭتۍ؟ غذا سۭتۍ، ییٚمیُک تعلق میٚژِ سۭتۍ چھُ۔ روحٕچ حیات کتھ سۭتۍ چھِ وابستہٕ؟ فرمووُکھ، روحس چھُ غذا سوٗزمُت اللہ تعالیٰ ہن آسمان پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ وجہ، روح چھُ آمُت تہِ آسمان پٮ۪ٹھے، اس لیے غذا تہِ سوٗزہوس آسمان پٮ۪ٹھے۔ تہٕ روحُک غذا کیٛاہ چھُ؟ خۄداے سُنٛد یاد، قرآن پاکٕچ تلاوت، ذکر و اذکار، نمازن ہٕنٛز پابندی۔ امہِ سۭتۍ کیٛاہ چھُ گژھان روحس؟ روحس چھِ گژھان مضبوٗطی۔ کیٛاہ؟ بیٚیہِ چھِ روحس گژھان خوشی۔ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن۔ یہِ کرٕ بہٕ مختصر عرض۔ عارفینو چھُ لیوٚکھمُت، کینٛژن وجوٗدن منٛز چھُ روح خۄش۔ کیٛاہ چھُ؟ برضا و رغبت۔ کینٛژن وجوٗدن منٛز چھُ روح تِتھے کٲٹھۍ، یِتھ کٲٹھۍ کانٛہہ قٲدس منٛز تھاوون۔ کیٛاہ تھاوون؟ تٔمِس چھِ أمِس انسان سۭتۍ نفرت۔ مٲنۍتو، چھُکھ زبردستی تھوٚمُت اتھ منٛز۔ امِچ کٲشِر مثال چھِ، حٲج گژھان چھِ حجس، پتہٕ چھِ آسان تتہِ بلڈنگ۔ بلڈنگ منٛز چھِ آسان بۄنہٕ کنہِ تہِ چاٹ اکھ لگٲیِتھ کہِ کٔمِس حٲجِس کتھ پورس منٛز چھُ کمرٕ۔ مثلاً اکھ جماعتھا گٔے، وٲتۍ أسۍ ہوٹلس پٮ۪ٹھ، بۄنہٕ کنہِ پوٚر اَسہِ لسٹ، اتھ چھُ لیکھِتھ، ژےٚ ہسا چھُے شیٚیمِس پورس پٮ۪ٹھ کمرٕ، کمرٕ نمبر 15۔ کٔژ؟ کھٔتۍ أسۍ شیٚیمِس پورس پٮ۪ٹھ لفٹٕکۍ ذٔریعہٕ، کھول سامان وامان، دروازس پٮ۪ٹھ وٲتۍ، دروازس چھِ نیٚبرٕ کنہِ آسان مٔڑِتھ کاغذ پرچہِ، تتھ چھِ آسان حاجن ہٕنٛدۍ ناو لیکھِتھ۔ وۄنۍ چھُنہ اَسہِ اندر اژُن۔ ییٚلہِ أسۍ اندر ژٲے، یہِ کمرٕ آسہِ دۄن قٕسمن ہُنٛد۔ کٔژن؟ یا تہِ آسہِ بڑٕ کھُلہٕ کمرٕ، یپٲرۍ تہِ آسٮ۪س دارِ ہن، یپٲرۍ تہِ آسٮ۪س دارِ ہن، اے سی تہِ آسہِ چلان اصل، رنٛگ پھشا ونٛگ پھشا تہِ آسٮ۪س کٔرِتھ بڑٕ بہتریٖن، بیڈ تہِ آسن بڑٕ نٔے اصل۔ باتھ روٗمس، حٲج چھُ گۄڈٕنیتھ دِوان باتھ روٗمس نظر، کتھ؟ وٕچھان نہ تنگ ما چھُ، کیٛاہ چھُ۔ اگر باسیو یہِ چھُ کمرٕ اصل، کیٛاہ چھُ؟ بڑٕ بہتریٖن کمرٕ چھُ، لایٹہِ تہِ چھِ چلان، اے سی تہِ چھُ چلان، سورُے چھُ بس۔ چھُ اکھ اکھ حٲج اکھ اکھ بیڈ رٹان تہٕ تھاوان چھُ پنُن سامان۔ اتہِ چھُ آسان وارڈروب تہِ وغیرہ تہٕ المارِ تہِ۔ بس چھِ حٲج خۄش گژھان، دپان، "اسہِ چھُ کمرٕ اصل۔" بیٛاکھ جماعت آیہِ، تِمن یُس کمرٕ اوس، سُہ اوس تنگ۔ تتھ آسہٕ تِم دارِ تہِ پھٕچمٕژ ہِش، تتھ اوس نہٕ ہوا تہِ یِوان تور کِہیٖنۍ۔ اے سی کوٚرُکھ چالوٗ، سُہ تہِ چھُنہٕ چلان کِہیٖنۍ، سُہ گژھان منٛزٕ منٛزٕ بِہِتھ۔ باتھ روٗم دِتُکھ، سُہ اوس بالکل تنگ۔ کیٛاہ اوس؟ تتہِ اوس مُشکِلہِ سان ہیٚکہِ انسان بُتھ چھٔلِتھ۔ بیڈ وٕچھِکھ پرٛانہِ زمانہٕ تِمن کھٔڑ کھٔڑ گژھان۔ یہِ چھُ تجرُبہٕ، یہِ چھُ تجرُبہٕ۔ بس چھِ حٲجِس دِل پھٕٹان۔ دَپان، افسوس کی بات۔ پَتہٕ چھِ تَتہِ تبصُرٕ کران، ہے، پونٛسہٕ ہا گٔے ضایع۔ ہاں، اہن حظ، آ، ہے، چھُکھ نا وٕچھان کیٛاہ کمرٕ دِتُکھ۔ عمرہ تہِ چھُ گژھان مٔشِتھ، بوٗزتھا؟ سورُے غم چھُ سوار گژھان تِمن کمیُک؟ کمرٕ چھُنہٕ ٹھیٖک کِہیٖنۍ۔ پتہٕ چھِ لڑایہِ تہِ گژھان، جھگڑٕ تہِ گژھان۔ ہے، اَسہِ نہ سا چھُنہٕ کمرٕ ٹھیٖک کِہیٖنۍ۔ گوٚو امیُک معنی، وۄنۍ اگر یِم بِہِتھ چھِ اتھ کمرس منٛز فی الحال، یِم چھِ زور زبردستی، بادلِ ناخواست۔ کیٛاہ؟ کیٛازِ من پسند کمرٕ چھُنہٕ یہِ۔ ہُم چھِ من پسند کمرس منٛز۔ تِمن زن دپو کمرٕ بدلاوو، دپن، ہے، کیٛازِ بدلٲیِو؟ اَسہِ چھُ ٹھیٖک کمرٕ چھُ، تۄہہِ کٔمۍ ووٚنوٕ؟ ہے، بدل دِمو۔ ہے، نہ، أسۍ نہ حظ، أسۍ حظ چھِ ٹھیٖک، ہے، نیر حظ گژھس، أسۍ حظ چھِ ٹھیٖک۔ ہُم چھِ آسان یورے وارو دِوان، ہے، اَسہِ کٔڑۍتو ییٚتہِ۔ یِتھَے کٲٹھۍ یُس یہِ وجوٗد چھُنہ، اَتھ منٛز چھُ روح سون۔ کیٛاہ چھُ؟ اَڑٮ۪ن وجوٗدن منٛز چھُ روح برضا و رغبت۔ کیٛاہ؟ بڑٕ خۄش چھُ سُہ۔ کیٛازِ؟ گویا مےٚ چھُ سُہ وجوٗد میوٗلمُت، ییٚتہِ مےٚ تمام چیٖز چھِ من پسند چاہے۔ بیٚیِس اِنسانَس چھُ روح، سُہ چھُ تِتھ کٲٹھۍ، سُہ چھُ دَپان، کر نیرٕ بہٕ ییٚمہِ خبیٖث بدنہٕ منٛزٕ؟ کیٛازِ؟ ییٚتہِ چھِ مےٚ تنگی زبردست۔ تہٕ روحَس کِتھ کٲٹھۍ چھُ میلان سکوٗن؟ ییٚلہِ اِنسان اعمالِ صالحہ کرِ۔ کیٛاہ کرِ؟ اَمہِ سۭتۍ چھُ روحَس میلان غذا۔ نماز پٔر، تلاوت کٔر، ذکر و اذکار کوٚر، اوراد و وظائف پٔرۍ، تلاوت کٔر، روحس چھِ یِوان مضبوٗطی۔ کیٛاہ؟ بیٚیہِ چھُ روح برضا و رغبت خوشی سان بیٚہوان کتھ منٛز؟ اتھ جسمس منٛز۔ اور اگر وۄنۍ جسمس، روحس دیُت نہٕ اَسہِ کِہیٖنۍ، صرف دیُت جسمسٕے یوت، کتھ؟ بس صرف صابن استعمال اور شمپو اور نٔے نٔے پلو اور 10 لٹہِ دۄہس شیٖشہٕ وٕچھُن، عطر، یِم سٲری چیٖز کٔرۍ، مگر روحس دیُت نہٕ کِہیٖنۍ۔ گوٚو روح چھُ اتھ بدنس منٛز قٲدی سٕنٛدۍ پٲٹھۍ۔ حدیث پاکس منٛز کیٛاہ چھُ؟ زمانہ گوٚو، أمۍ روحن کرے واریاہ کوٗشش، یہِ گوٚژھ صالح بنُن، مگر ہیوٚک نہٕ صالح بٔنِتھ۔ پتہٕ ییٚمہِ ساتہٕ ٲخری وقت چھُ واتان، ییٚمہِ ساتہٕ روحس کڑان چھِ کمہِ منٛز؟ جسمہٕ منٛز۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، گۄڈٕنیُک لفظ یُس ونان چھُ روح أمِس انسانس، تمہِ ساتہٕ چھُ أمِس یِوان بوزنہٕ پنُن روح۔ پوٗرٕ وُمرِ یِیَس نہٕ روح بوزنہٕ۔ نہ، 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 نہ۔ سُہ روح چھُ أمِس وَنان، أمِس اِنسانَس، دَپان چھُس، لعنت پیٚیہِ نَے۔ کیٛاہ؟ کیٛاہ چھُ وَنان؟ لعنت پیٚیہِ نَے۔ بہٕ اوسُس چٲنِس خبیٖث وجوٗدَس منٛز، ژےٚ دیُتُتھ نہٕ میون حق کِہیٖنۍ۔ ژےٚ کوٚرُتھ پَنُن پان تہِ تباہ تہٕ بہٕ تہِ کوٚرتھَس تباہ۔ وجوہات چھِ کیٛاہ؟ وۄنۍ گژھن عذابَس منٛز یِم دۄشوَے گِرفتار، روح تہِ تہٕ جسم تہِ۔ اور کتابن منٛز چھُ لیکھِتھ، روح چھِ تھٲمٕتۍ اللہ تعالیٰ عالمِ ارواحس منٛز، تِم یِن وارِ وارِ۔ گۄڈٕ آو بٕڈبب سُنٛد روح، پتہٕ آو مٲلۍ سُنٛد روح، پتہٕ آو سون تہٕ پتہٕ آو سانٮ۪ن اولادن ہُنٛد، تمہِ پتہٕ یِن تِہنٛدۍ اولاد۔ سلسلہٕ روزِ چلوُن۔ مگر تِمن روحن چھُنہٕ کانٛہہ منزل تھوٚومُت اللہ تعالیٰ ہن متعین۔ نہ، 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 تِمن چھُنہٕ کانٛہہ ترقی، بالکل نہٕ کِہیٖنۍ، بس پننہِ جایہِ چھِ تِم۔ سوال، تِمن کِتھ کٲٹھۍ گژھِ ترقی؟ توٚتام گژھٮ۪کھ نہٕ ترقی، یوٚتام نہٕ تِمن جسمس منٛز انن۔ کتھ منٛز؟ ییٚلہِ تِم جسمس منٛز أنِکھ، یتھ امتحٲنی حالس منٛز، وۄنۍ چھُ وٕچھُن جسم دِیا ساتھ تتھ کِنہٕ نہٕ۔ جسم دِیا ساتھ تتھ کِنہٕ کتھ؟ روحس۔ اور اگر جسمن ساتھ دیُت روحس، تہٕ روحس منٛز چھُ یِوان تتھ قوت۔ کیٛاہ چھُ یِوان؟ أمِس چھُ یِوان رونق، زبردست انوارات برکات۔ الحمدللہ رب العالمین۔ پتہٕ چھُ کتابن منٛز لیکھِتھ، ساروی کھۄتہٕ زیادٕ ساتھ چھُ دیُتمُت دۄیو طبقو روحس، انبیاء علیہم السلام، اولیاء کرام۔ کیٛاہ؟ صحابہٕ صٲب تہِ گٔے اولیاء، تھدِ درجہٕ گٔے نا۔ یِمو دیُت زبردست ساتھ کتھ؟ روحس۔ توے بنے یِہِنٛدۍ روح زبردست منور۔ یۄس تِمن پنٕنۍ نوٗرانیت ٲس، تتھ منٛز گوٚو اضافہٕ۔ تتھ منٛز کیٛاہ گوٚو؟ یعنی یۄس تِمن پنٕنۍ فطری روحانیت، نوٗرانیت ٲس، پتہٕ ییٚمہِ ساتہٕ اعمالِ صالحہ کٔرۍ أمۍ انسانن، تِم انوارات گٔژھۍ منتقل کتھ منٛز؟ روحس منٛز۔ تٔمِس منٛز آیہِ مزید پاکیزگی، زبردست قوت یۄس تٔمِس گۄڈٕ ٲس، تمہِ کھۄتہٕ ساسہٕ بوٚد زیادٕ۔ وجہ کیٛاہ چھُ؟ یِمو دۄیو طبقو چھُ زبردست ساتھ دیُتمُت پننِس روحس۔ اور روح چھُ یژھان انسان گوٚژھ مےٚ ساتھ دیُن۔ روح چھُ یژھان انسان گوٚژھ مےٚ ساتھ دیُن۔ کیٛازِ؟ سُہ چھُنہ یژھان، تٔمِس چھِ پتہ مےٚ چھِ پگاہ پرواز کرٕنۍ۔ اور روح چھُ پروازُک سورُے انحصار چھُ انسانس پٮ۪ٹھ۔ اگر دیُتنس ساتھ، عرشِ مجیدس پٮ۪ٹھ واتہِ سُہ۔ اگر ساتھ دیُتنس نہٕ کِہیٖنۍ، لا تفتح لهم ابواب السماء۔ اللہ تعالیٰ فرمان قرآن پاکس منٛز، گۄڈٕنِکِس آسمانس تام تہِ ہیٚکہِ نہٕ وٲتِتھ کِہیٖنۍ۔ کوٚتتھ؟ ییٚلہِ کہِ انسان سٕنٛدِس روحس چھُ واتُن ستھ آسمان تہِ ہیوٚر۔ تہٕ یِہوٚے وجہ چھُ کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم یوٗتاہ آرامُک تقاضہٕ چھُ، تیوٗت تہِ ٲسۍ نہٕ کران آرام کِہیٖنۍ۔ ٲسۍ نا وُنہِ نیٚنٛدٕر کران واریاہ۔ یوٗتاہ انسانس کھٮ۪نُک تقاضہٕ چھُ، تتھ منٛز تہِ ٲسۍ کمی کران رسول اللہ صلی اللہ علیہ وسلم۔ چھُنا کِتابن منٛز لیکھِتھ، فلٲنۍ بُزرگ اوس اکے ژوٚٹ کھٮ۪وان، فلٲنۍ بُزرگ اوس زٕے ژۄچہِ کھٮ۪وان، یا زیادٕ ٲسۍ روزان روزدر، صومِ وصال ٲسۍ تھاوان رسول اللہ صلی اللہ علیہ وسلم۔ وجوہات چھِ کہِ تِہنٛدیو جسمِ مبارکو دیُت زبردست ساتھ کتھ؟ روحس۔ ییٚلہِ جسم ساتھ دِتھ چھُ یِوان، ہم نوا چھُ بنان کٔمِس؟ روحس۔ روح چھُ پنٕنۍ اثرات تراوان جسمس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ روح چھُ پنٕنۍ اثرات تراوان جسمس پٮ۪ٹھ۔ گوٚو، ییٚمۍ دیُت ہُمِس ساتھ، ہُمۍ دیُت ییٚمِس ساتھ۔ یِہوٚے وجہ چھُ کہِ اولیاء کرامن ہٕنٛز کرامت چھِنا کِتابن منٛز لیکھِتھ۔ تِہُنٛد روح ییٚلہِ نی، سُہ تُلہِ جسمس پانس سۭتۍ۔ کیٛاہ تُلٮ۪س؟ سُہ ہیٚکہِ جسمس پانس سۭتۍ نِتھ۔ کوٚت آسٮ۪س گژھُن؟ ہوا مٔنٛزۍ آسہِ سا پکُن کِنہٕ آبہٕ پیٚٹھۍ آسٮ۪س پکُن؟ وجوہات چھِ کہِ جسمن دیُت ساتھ روحس، روحن دیُت ساتھ جسمس۔ حضرت رسول اللہ صلی اللہ علیہ وسلم تِم ہیٚکن کینٛژن تام سیکنڈن منٛز عرشِ مجیدس تام وٲتِتھ۔ کیٛازِ تیوٗتاہ اوس روحٲنی طاقت رسول پاک صلی اللہ علیہ وسلم۔ جبریل امین علیہ السلامس کھۄتہٕ زیادٕ گوٚژھ نہٕ آسُن۔ مگر معراجس منٛز کیٛاہ کوٚرُکھ؟ اکرام، احترام، تعظیٖم کہِ سوٲری أنِو۔ کیٛاہ أنِو؟ نتہٕ چھَنہٕ روحس سوارِ ہٕنٛز ضروٗرت، سُہ واتہِ خبر کوٚت یِتسٕے کالس۔ اس لیے چھُ ضروٗری انسانس سونٛچُن کہِ بہٕ ما چھُس پننِس روحس سۭتۍ ظُلُم کران؟ وما ظلمهم الله ولكن كانوا أنفسهم يظلمون۔ اللہ تعالیٰ فرمان، مےٚ کوٚر نہٕ پننٮ۪ن بندن ظُلُم کِہیٖنۍ، مگر بندو کوٚر پننِس پانس پٮ۪ٹھ پانے، پنٕنۍ روحٲنی قوت کٔر تِمو ختم۔ روحٲنی قوت چھِ ختم گژھان، ییٚلہِ انسان خلاف شریعت زندگی گُزارِ، ییٚلہِ انسان گۄناہن ہٕنٛز زندگی گُزارِ۔ روح چھُ ہر وقتہٕ تٔمِس نالان روزان، بالکل روح چھُ روٗشِتھ آسان تٔمِس۔ تٔمِس چھِ پتہ، یہِ انسان چھُ صُبحٲے وۄتھان، 8:30 وۄتھیا، 8:45 وۄتھیا، سرٛانا وانا کرِ، ناشتہ واشتہ کوٚرُن، اللہ اللہ خٲر صلی۔ بیٚیہِ کرِ نہٕ یہِ کِہیٖنۍ۔ بیٚیہِ کیٛاہ کرِ؟ اگر دیُتُن کُنہِ ساتہٕ نمازِ سجدہ، اگر دیُتُن، اگر نہٕ کِہیٖنۍ۔ اور ییٚلہِ روحٲنیت مغلوب گژھِ، کیٛاہ؟ تیٚلہِ چھِ حیوانیت غٲلب گژھان۔ حیوانیت، کیٛازِ حیوانیت کیٛاہ چھِ؟ کھانا پینا، کیٛاہ؟ سونا جاگنا پیشاب پاخانہ، یہِ گٔے حیوانیت۔ تیٚلہِ چھُ غلبہٕ گژھان حیوانیتُک۔ اور ییٚلہِ روحٲنیت غٲلب گژھِ، تَمِکۍ اثرات پٮ۪وان جسمس پٮ۪ٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم تھوٚو صومِ وصال۔ صومِ وصال گوٚو، اَکہِ دۄہ ٲسۍ تِم سحر کھٮ۪وان، واریاہن دۄہن ٲسۍ نہٕ پتہٕ افطار کران۔ صحابہ کرامو کریو نقل اتھ۔ یہِ بوٗز رسول پاک صلی اللہ علیہ وسلمو۔ فرمووُکھ، نۄم صحابہٕ صٲب کیٛازِ کمزور باسان گٔمٕتۍ؟ عرض کوٚرُکھ، یِمو تھوٚو صومِ وصال تۄہہِ کُن وٕچھِتھ۔ تۄہہِ کُن، یعنی تُہنٛز نقل کٔرٕکھ۔ اتھ پٮ۪ٹھ گٔے ناراض رسول پاک صلی اللہ علیہ وسلم۔ فرمووُکھ، أيكم مثلي، أيكم، تۄہہِ منٛز کُس چھُ اَسہِ ہیوٗ؟ تۄہہِ منٛز کُس چھُ؟ تۄہہِ کیٛازِ کوٚروٕ اتھ منٛز نقل؟ اتھ منٛز مہٕ کٔرِو میٲنۍ نقل۔ وجوہات کیٛاہ اوس؟ چوٗنٛکہِ روح چھُنہٕ غذا کھٮ۪وان کِہیٖنۍ۔ کیٛاہ؟ ییٚلہِ روحُک زبردست غلبہٕ گژھن کتھ پٮ۪ٹھ؟ جسمس پٮ۪ٹھ۔ دوستو، پتہٕ چھُ روحٕکۍ اثرات پٮ۪وان جسمس پٮ۪ٹھ۔ اس لیے چھُ اَسہِ دۄن چیٖزن ہُنٛد خیال تھاوُن۔ جسمُک چھُ اَسہِ خیال تھٲیِتھ، تَتھ چھَنہٕ بحث کرنٕچ ضروٗرت، مگر روحُک، سون روح گوٚژھ نہٕ کمزور گژھُن، سون روح گوٚژھ نہٕ اَسہِ ناراض گژھُن۔ اور روح چھُ آلو آلو کران۔ حضرت پیٖر صٲبَس چھُ مثال لیٚچھمٕژ، آز چھُ آسان ییٚتہِ تہِ۔ بہٕ اوسُس اوترٕ گاڑِ منٛز، یَپٲرۍ اوس یہِ ہسا ڈرایور بِہِتھ، بہٕ اوسُس بِہِتھ ییٚمہِ اَندٕ۔ اَتھ اوس سُہ پی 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 گژھان۔ مےٚ چھےٚ یَتھ کیٛاہ پی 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 گژھان؟ پتہٕ آو مےٚ پانے خیال، مےٚ دوٚپُس، یہِ ما چھِ ژےٚ وَنان بیلٹ تھاو گٔنٛڈِتھ؟ نہ، ڈرایورَس حظ اوس بیلٹ تھاوُن گٔنٛڈِتھ۔ دوٚپُن، اَہن حظ، یی چھُ وَنان۔ مےٚ دوٚپُس، بوز، أکِس دۄن میٖلَن دِیہِ یہِ کرٛٮ۪کھ کرٛٮ۪کھ۔ کیٛاہ؟ یہِ کَرِ پی پی۔ پَتہٕ ییٚلہِ توٚرُس فِکرِ، یہِ چھُ نافرمانٕے، یہِ نا مانہِ نہٕ۔ مےٚ دوٚپُس، پَتہٕ وَنہِ یی نہٕ سُہ۔ سُہ کَرِ ژھۄپہٕ، کیٛاہ کَرِ؟ یِتھَے کٔنۍ ٲسۍ پیٖر صٲب فرماوان کہِ نیٚبرٕ ہسا چھِ، ییٚتہِ تہِ چھُ آسان۔ بہرحال، ییٚلہِ اِنسانَس کُن گژھُن آسہِ، سُہ چھُ گۄڈٕنیتھٕے تھاوان فیٖڈ کٔرِتھ تَتھ کمپیوٗٹرَس منٛز، سُہ چھُ آسان لٔگِتھ تَتھ گاڑِ، مےٚ کوٚت چھُ گژھُن۔ تہٕ سُہ چھُ برونٛٹھٕے وَنان کہِ ژےٚ ہسا چھُے وۄنۍ نیرُن دٔچھُن، ژےٚ چھُے نیرُن کھووُر، وۄنۍ چھُے 250 میٖٹر چھُے، وۄنۍ چھُے 200 میٖٹر چھُے، وۄنۍ چھُے کوٚت گژھُن، یوٚت گژھُن۔ ییٚلہِ اِنسان غلط وَتہِ کُن نیرِ، کیٛاہ؟ نیرُن اوسُس دٔچھُن، سُہ کوٚت گوٚو؟ تٔمِس چھُ کمپیوٗٹر وَنان، ژٕ چھُکھ پَکان غلط، ژٕ یہِ واپس۔ کیٛاہ؟ سُہ چھُ تٔمِس وَنان، ژٕ یہِ واپس، ژٕ یہِ واپس، ژٕ چھُکھ غلط پَکان۔ واریاہس کالس، ییٖتِس کالس سُہ میٖل پانٛژھ شےٚ درٛاو، پتہٕ چھُ ژھۄپہٕ کران۔ کیٛاہ؟ دپان أمِس ونُن تہٕ نہ ونُن چھُ یِہے کتھا۔ پتہٕ چھُنہٕ سُہ ونان کِہیٖنۍ۔ یِتھے کٲٹھۍ چھُ گۄڈٕ روح ونان انسانس، مہ کر غلط۔ کیٛاہ؟ مہ کر غلط، واپس پھیر، باز آ، باز آ۔ یہِ واپس مہ کر نۄقصان پانس۔ اگر أمِس احساس گوٚو، مےٚ پزِ نہٕ یہِ کرُن کینٛہہ، مےٚ پزِ نہٕ یِژھ زندگی گُزارٕنۍ، یہِ چھُ واپس یِوان۔ کیٛاہ؟ روح چھُ دپان، شُکر خدایس کُن، نفر آو واپس۔ اور اگر توٚرُس فِکرِ، یہِ آو نہٕ واپس، دِژانس واریاہ کرٛٮ۪کھ، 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 کرٛٮ۪کھ۔ پتہٕ چھُ روح دپان، أمِس ونُن تہٕ نہ ونُن چھَس ہِشی کتھا۔ دوستو، یُس یہِ سون شریعت چھُ، تمام احکامات شریعتٕکۍ، اتھ منٛز چھُ سانہِ جسمُک خیال تہِ تھوٚومُت پروردگارن سٲنۍ۔ اگر تِمو فرموو روزدر روٗزِو، مگر یہِ فرمووُکھ افطار تہِ کٔرِو، کیٛاہ؟ فرمووُکھ نا؟ بلکہِ فرمووُکھ یُس افطارس منٛز تاخیر کرِ، یُس جلدی کرِ افطارس منٛز، سُہ روزِ فطرتس پٮ۪ٹھ۔ جلدی تفصیٖل آسہِ تۄہہِ بوٗزمُت، قبل از وقت نہٕ کینٛہہ، بلکہِ افطار وقت گوٚو مُکمل، پتہٕ چھُنہٕ پرٛارُن۔ یِتھے کٲٹھۍ فرمووُکھ، کالہٕ مہ کھیٚیِو سحر کینٛہہ، سحر کھیٚیِو کر؟ سحر وقتس پٮ۪ٹھ۔ گوٚو سانہِ جسمُک زبردست خیال تھوٚو شریعتن، نم مہٕ تھٲو زیٖٹھ کِہیٖنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، پھیوٗرمُت سیُن مہٕ کھیٚیِو کینٛہہ۔ کیٛاہ؟ بہٕ اوسُس برونٛٹھ سونٛچان، پروردگار، یہِ کیٛازِ فرمووُکھ پھیوٗرمُت سیُن مہٕ کھیٚیِو کِہیٖنۍ؟ آز چھُ سیوٚد تران فِکرِ، پھیوٗرمُت سیُن کھٮ۪وان، لُکھ چھِ بٮ۪مار گژھان، دَپان، اَتھ گوٚو فُڈ پویزن۔ کیٛاہ گوٚس؟ یہِ فرموو اَسہِ تِمو کر؟ 1400 ؤری برونٛٹھ کہِ یُس سیُن پھیوٗرمُت آسہِ، سُہ مہٕ کٔرِو استعمال کینٛہہ۔ یِتھے کٲٹھۍ فرمووُکھ، اگر پھُہُر آسہِ یا ژوٚٹ چھِنہ دَزان اَکہِ سایڈٕ، تَتھ چھِ ژٕنۍ بَنان، منع کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرموو، یہِ مہٕ کٔرِو استعمال۔ آز چھُ تران فِکرِ کہِ یہِ چیٖز نہ سا گژھِ استعمال کرُن کِہیٖنۍ، اَمہِ سۭتۍ واتہِ صحتس کیٛاہ؟ گوٚو سانہِ جسمُک خیال تھوٚو شریعتن، مگر تَمہِ کھۄتہٕ زیادٕ تھوٚوُن سانہِ روحُک خیال، تاکہِ انسانس منٛز گژھِ کیٛاہ یِنۍ؟ روحانیت گژھِ أمِس یِنۍ۔ اور روحس کیٛازِ چھِ تڑپ اعمالِ صالحن ہٕنٛز؟ اَمہِ موٗجوٗب کہِ روحن چھِ زیارت کٔرمٕژ پروردگار سٕنٛز، سانیو جسمو چھَنہٕ زیارت کٔرمٕژ کِہیٖنۍ۔ روحس چھِ معرفت پننِس رۄبہٕ سٕنٛز، مگر سانٮ۪ن جسمن چھَنہٕ تَمِچ معرفت کِہیٖنۍ۔ اور روحو چھُ معرفت دیدار کوٚرمُت قرآن پاکس منٛز۔ وَإِذْ أَخَذَ رَبُّكَ مِن بَنِي آدَمَ مِن ظُهُورِهِمْ۔ ییٚلہِ پروردگارن آدم علیہ الصلوۃ والسلام پانس برونٛٹھ کنہِ اوٚن، حدیث پاکس منٛز چھُ دستِ مبارک ڈولک یِتھ کٲٹھۍ، تمام روح پیٚیہِ تٔتھی، روح۔ تِمن سۭتۍ کوٚر کلام پروردگارن، "أَلَسْتُ بِرَبِّكُمْ؟" کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ تُہۍ چھِوا مانان کِنہٕ نہٕ؟ قالوا بلى۔ تمام روحو دوٚپ، "بے شک پروردگارا، ژٕ چھُکھ سون رۄب، اتھ منٛز کیٛاہ شک چھُ؟" تمہِ ساتہٕ ٲسۍ تِم ارواح، کیٛاہ ٲسۍ؟ گوٚو ارواحو چھُ وُچھمُت کُس؟ پنُن رۄب۔ تٔمِس کِتھ کٲٹھۍ گژھِ سُہ مٔشِتھ سبق؟ اور اگر انسانن مٔشِتھ گوٚو، یاد پوو انبیاء علیہ الصلوۃ والسلامو کہِ اے انسانو، تۄہہِ چھُو وعدٕ کوٚرمُت پننِس رۄبس، بندگی ہُنٛد وعدٕ۔ کمیُک؟ اس لیے بندگی کرِ انسان۔ اور یۄس یہِ عمر دِژ پروردگارن، اتھ متعلق یی پرژھنہٕ، ژےٚ کیٛاہ کوٚرُتھ پننہِ عمرِ؟ اور عالم ارواحس متعلق فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، عالم ارواحس منٛز ترٲو مےٚ نظر، مےٚ دٔچھِنۍ کِنۍ اوس حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، کھووُر کُن ترٲوٕم نظر، حضرت عمر فاروق اوس مےٚ کھوورِ طرف۔ فرمووُکھ، چوٗنٛکہِ أسۍ ٲسۍ عالم ارواحس منٛز اِکوٹے، أسۍ روزو عالم دُنیاہس منٛز تہِ اِکوٹے۔ أسۍ روزو عالم دُنیاہس منٛز تہِ۔ اور فرمووُکھ، سٲنۍ قبوٗر شریٖف تہِ بنن اِکوٹے۔ فرمووُکھ، ییٚلہِ أسۍ وۄتھو قبرو منٛز تہِ اِکوٹے، ییٚلہِ جنتس اژو تہِ اِکوٹے۔ چوٗنٛکہِ عالم ارواحس منٛز اوس ملاقات گوٚمُت۔ اور علماء کرامو چھُ لیوٚکھمُت، عالم ارواحس منٛز یِمن روحن پانہٕ ؤنۍ تعارُف گوٚو تتہِ، یِم لرِ لوٚر ٲسۍ، تِم رلن دُنیاہس منٛز تہِ۔ کیٛاہ؟ یِمن عالم ارواحس منٛز دوٗرٮ۪ر اوس پانہٕ ؤنۍ، تِمن روزِ دُنیاہس منٛز تہِ دوٗرٮ۪ر۔ یعنی یا تہٕ گژھِ نہٕ جان پہچان تہِ کِہیٖنۍ، یا تہٕ سُہ اُنس تہٕ محبت تہِ روزِ نہٕ کِہیٖنۍ۔ یہِ چھُ اکھ دُنیا اکھ، ییٚمہِ منٛز أسۍ آمٕتۍ چھِ عالم ارواح منٛز۔ اکھ مختصر زندگی کٔر اللہ تعالیٰ ہن عطا، اَسہِ چھُ بیٚیہِ گژھُن واپس۔ گوٚو ییٚتِکۍ چھِی نہٕ أسۍ، کیٛاہ؟ ییٚتِکۍ چھِی نہٕ أسۍ۔ اور یہِ چھُ حدیث پاکس منٛز۔ حضرت جابرن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، اگر تُہۍ اجازت دِیِو، بہٕ حض بناوہا تُہنٛدِ خٲطرٕ گبہٕ۔ مٹرس ؤنۍتوس، گبہٕ ؤنۍتوس، گدیل ؤنۍتوس، کینٛژھا تہِ۔ تُہۍ ٲسِو تتھ پٮ۪ٹھ آرام کران، کیٛازِ تۄہہِ چھُو بدنہِ مُبارکس نشان کٔرمٕتۍ کمِکۍ؟ وۄگوٕکۍ۔ فرموس، ما لی وللدنیا، ما انا والدنیا الا کراکب استظل تحت الشجرۃ ثم راح وترکہا۔ فرموس جابر، مےٚ کیٛاہ کرُن یِمن چیٖزن؟ مےٚ کیٛاہ کرُن؟ چٲنِس گبس تہٕ گدیلس کیٛاہ کرٕ بہٕ؟ فرموس، ژےٚ چھے نا پتہ بہٕ کُس چھُس؟ میٲنۍ مثال کیٛاہ چھِ؟ فرموس، میٲنۍ مثال گٔے تٔمِس شخص سٕنٛز مثال، یُس کتہِ تام آو، گژھُن چھُس کوٚت تام۔ کتہِ تام آو، گژھُن چھُس کوٚت تام۔ البتہ وتہِ پکان پکان آو تٔمِس کُل اکھ بُتھِ۔ گرم اوس زبردست، سُہ شخص بیوٗٹھ کُلِس تل پٔہرس کھنڈس۔ ثم راح، کیٛاہ؟ تمہِ پتہٕ ووٚتھ تہٕ درٛاو، وترکہا، کُل تھوٚوُن تٔتھی۔ گوٚو، أسۍ آے اکہِ عالمہٕ منٛز مختصر وقتہٕ خٲطرٕ، ییٚمہِ پتہٕ وۄتھو تہٕ نیرو، گژھُن چھُ بیٚیہِ واپس۔ چوٗنٛکہِ پننیو چشمانہِ مُبارکو اوسُکھ وُچھمُت عالمِ آخرت، کوتاہ یقیٖن آسہِ، سبحان اللہ۔ یِہوٚے یقیٖن اوس صحابہٕ صٲبن تہِ۔ کیٛازِ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ واقعات ٲسۍ بیان کران جنت تہٕ جہنمٕکۍ، بوزان ٲسۍ گہرٲیی سان صحابہ کرام۔ اور یکدم اوس یہِ مضموٗن بیٚہوان دِلہِ مُبارکن منٛز، یہِ چھُ حق تہٕ پوٚز، یہِ چھُ حق تہٕ پوٚز۔ اور فکر ٲس رسول پاک صلی اللہ علیہ وسلمن کہِ میٲنۍ اُمت ییٚلہِ دُنیا منٛز واپس نیرِ، یِم گٔژھۍ خۄداے سٕنٛز خوشنوٗدی ہٮ۪تھ نیرٕنۍ، رضامندی ہٮ۪تھ نیرٕنۍ، یِم گٔژھۍ تتھ مہمان خانس منٛز دٲخل گژھٕنۍ، ییٚمہِ مہمان خانٕچ اطلاع دِژ پروردگارن اور ییٚمیُک آلو کرنہِ سوٗزنس بہٕ لُکن کُن۔ یہِ ٲس تِمن تڑپ تمنا، یِم گٔژھۍ نہٕ واپس نیٖرِتھ نعوذ باللہ من ذالک دوزخس منٛز گژھٕنۍ کِہیٖنۍ۔ یہِ تڑپ ٲس تِمن۔ اور توے فرموو کہِ حساب لگہِ تِہنٛزِ زندگی، عملن لگہِ تتہِ حساب، ظُلمس لگہِ تتہِ حساب، باقٲعدگی ترکڑ کھڑا کرنہٕ۔ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ کینٛہہ غلام گرِ، تِم تہِ حض خیانت کران، اپُز تہِ ونان کُنہِ ساتہٕ۔ مےٚ چھِ کھسان شرارت، بہٕ چھُس تِمن ڈانٛٹھ ڈپٹ کران۔ سیوٚدُے کتھا، غلام ییٚلہِ اپُز ونہِ، ییٚلہِ سُہ خیانت کرِ، تہٕ آقاہس کھسہِ شرارت۔ حضرت، مگر مےٚ فرمٲیتو، میون تہٕ تِہُنٛد معاملہٕ کیٛاہ روزِ ٲخرتس منٛز؟ ییٚتہِ چھِ تِم میٲنۍ غلام، مگر تتہِ کیٛاہ روزِ معاملہٕ؟ فرموس، اے میانہِ صحابہٕ صٲب، چٲنۍ غلام تہِ یِن اننہٕ، ژٕ تہِ یِکھ اننہٕ۔ انصافٕچ ترکڑ کرِ پروردگار کھڑا۔ أکِس پوترِس منٛز ترٛاون چانٮ۪ن غلامن ہٕنٛز خیانت تہٕ تِہُنٛد اپُز، بیٚیِس منٛز ترٛاون چٲنۍ ڈانٛٹھ ڈپٹ۔ اتھ کرِ وزن پروردگار۔ اگر یہِ برابر برابر لوٚگ، فرموس، لا لک ولا علیک، نہ لینا ہے نہ دینا ہے۔ یہِ گوٚو برابر معاملہٕ۔ اللہ تعالیٰ فرمایہِ، تۄہہِ چھُو معاملہٕ نِمٹومُت تتے۔ ییٖژاہ تِمو نافرمٲنی کٔر، تیوٗت چھُکھ ژےٚ سزا دیُتمُت۔ اور اگر تِہنٛز نافرمٲنی زیادٕ درٛاے، چون سزا درٛاو کم، فرموس، ژےٚ یی بدلہٕ دِنہٕ تمیُک۔ اور اگر الٹہٕ گوٚو معاملہٕ، چٲنۍ ڈانٛٹھ ڈپٹ ٲس زیادٕ، تتھ درٛاو وزن زیادٕ، چانٮ۪ن غلامن ہٕنٛز خیانت درٛاے کم، تیٚلہِ پروردگار ہیٚیہِ ژےٚ حساب، ژےٚ ہیٚیہِ قصاص ہٮ۪نہٕ، چانہِ نیکی یِن ہٮ۪نہٕ، تِم یِن دِنہٕ چانٮ۪ن غلامن۔ حدیث پاکس منٛز، فتحنى الرجل وجعل يهتف ويبكي۔ اوٚتانۍ اوس سُہ برونٛٹھ کنہِ آمنے سامنے، امہِ پتہٕ ووت بیوٗٹھ یوکُن، چھُ ودان۔ کُس؟ صحابہٕ صٲب۔ کیٛازِ؟ تٔمۍ ما پرُژھ یہِ مسلہٕ کٲنٛسہِ مولوی صٲبس؟ ہے مولوی صٲب، مےٚ وَن تہٕ حض، مےٚ تہٕ تِمن کیٛاہ معاملہٕ گژھِ؟ تٔمۍ ما پرُژھ یہِ کٲنٛسہِ مُفتی صٲبس؟ تٔمۍ پرُژھ ڈائریکٹ رسول اللہ صلی اللہ علیہ وسلم۔ اچھا صحابہٕ صٲب، تِمو فرمووُس، یہِ معاملہٕ گژھِ ژےٚ سۭتۍ۔ گویا تصور کِس دُنیاہس منٛز اوٚن تٔمۍ پانس برونٛٹھ کنہِ، زن کٔر پروردگارن ترکڑ کھڑا، تتہِ لوگُکھ اتھ وزن کرُن۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھنہٕ بچن بات باسنٕے۔ کیٛاہ؟ بچن بات چھنہٕ مےٚ تیٚلہِ باسان، کیٛازِ مےٚ چھُنہٕ یہِ یادٕے کہِ تِمو چھا زیادٕ نافرمٲنی کٔرمٕژ کِنہٕ مےٚ کٔر ڈانٛٹھ ڈپٹ، کیٛازِ وزن ما ہٮ۪کو کٔرِتھ اتھ؟ یِتھ کٲٹھۍ أسۍ چھِ وٕنکِس۔ اَسہِ زَن وَنہِ پروردگار، ؤنِو سا، چانہِ گۄناہَن ہُنٛد پوتُر چھا زیادٕ کِنہٕ نیکیَن ہُنٛد؟ أسۍ ہٮ۪کو نہٕ ؤنتھٕے۔ وۄنۍ أسۍ انداز ہٮ۪کو لگٲوِتھ، گۄناہ چھِ زیادٕ۔ کیٛاہ چھُ؟ یہِ چھُ اندازے پَنُن اَکہِ انداز۔ تھوڑا صحابہٕ صٲب عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ روٗزِو حض گواہ۔ کیٛاہ؟ مےٚ حض کٔرۍ تِم سٲری غلام آزاد، نہ رہے بانس نہ بجے بنسری۔ غلام آزاد کرنہٕ سۭتۍ کیٛاہ گژھِ؟ حدیث پاکس منٛز، یُس غلامس آزاد کرِ، تٔمِس کرِ پروردگار آزاد از نارِ جہنم۔ پتہٕ فرموس، اے صحابہٕ صٲب، سۄ آیت چھے نا ذہنس منٛز؟ عرض کٔرٕن، کۄس حض آیت؟ ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا وإن كان مثقال حبة من خردل أتينا بها وكفى بنا حاسبين۔ اللہ۔ الحمدللہ۔ اللہ تعالیٰ فرماوان، انصاف چہِ ترکڑِ کرو کھڑا۔ اکے نہٕ کینٛہہ، واریاہ۔ شارحینو لیوٚکھ موازین، فرموو کیٛاہ؟ میزان گٔے اکھ ترکڑ، موازین گٔے بے شمار۔ اما بے شمار کیٛازِ فرمووُکھ؟ پرٛٮ۪تھ کٲنٛسہِ انسانس لگہِ الگ الگ ترکڑ۔ کیٛاہ لگٮ۪س؟ ییٚلہِ کروڑ بدٮ۪ن انسانن کروڑ بدٮ۪ن ترکڑ، یِم ما چھِ اکے تیٚلہِ؟ بیٛاکھ معنی گوٚو، نٮ۪مازِ چھَس الگ ترٛکٕر، زکاتَس چھَس الگ، عُشرَس چھَس الگ، گۄناہَن چھَس۔ أکسٕے اِنسانَس پیٚیہِ گژھُن ہوٚتَن تہِ، یوٚتَن تہِ، یوٚتَن پَژھ۔ یہِ چھُ حق تہٕ پوٚز۔ دوستو بزرگو، خلاصہٕ چھُ یہِ کہِ اکھ مختصر زندگی کٔر اَسہِ اللہ تعالیٰ ہن عطا۔ سٲنِس بدنس منٛز چھُ روح، اَسہِ چھُ روحٲنی تقاضہٕ پوٗرٕ کرٕنۍ، جسمٲنی تقاضہٕ تہِ چھِ۔ نِندٕر تہِ کرو، مگر تہجد نہ صحیح، کم از کم فجر نماز پرو۔ بتہٕ چاے تہِ کھٮ۪مو، مگر تلاوت تہِ کرو، ذکر اذکار تہِ کرو۔ دُنیہٕچ کٲم کرو امہِ اعتبار کہِ دُنیا تہِ گوٚژھ سون آباد گژھُن۔ آخرتٕچ کٲم چھِ امہِ موٗجوٗب کرٕنۍ، سون آخرت تہِ گوٚژھ آباد گژھُن۔ اور فرمووُکھ کہِ وما خلقت الجن والانس الا لیعبدون، مےٚ ہسا بنٲے جنات تہٕ انسان کمہِ موٗجوٗب؟ پننہِ عبادت تہٕ بندگی ہٕنٛدِ خٲطرٕ۔ اکھ مختصر زندگی۔ ٲخری کلام۔ فرمووُکھ، لا تزول قدما ابن آدم عند ربه يوم القيامة حتى يسأل عن خمس۔ بنی آدم سٕنٛدۍ کھۄر ہٮ۪کن نہٕ ڈٔلتھٕے اُکُن یوکُن، یوٚتام نہٕ پانٛژن سوالن جواب پیٚیَس دیُن۔ کٔژن؟ عن عمره فيما أفناه۔ عمرِ متعلق کرِ سوال پروردگار، ون فنا کتہِ کٔرٕتھ؟ کیٛاہ؟ فنہُک لفظ آو۔ علماء کرامو چھُ لیوٚکھمُت، فنا چھُ ونان تتھ، ییٚمیُک کانٛہہ جُز تہِ باقٕے آسہِ نہٕ۔ مثلاً شیٖشہٕ اگر پھٕٹہِ، توتہِ چھُ شیٖشہٕ کھنٛج موٗجوٗد۔ اگر کتریو بانہٕ پھُٹ، توتہِ چھُ کترِ، چھُنہ موٗجوٗد۔ مگر فنا چھُ ونان تتھ، ییٚمیُک نہٕ کانٛہہ جُز موٗجوٗد آسہِ۔ سُہ گوٚو ونٛدُک شیٖن۔ کیٛاہ؟ شیٖن یۄگلیو گوٚو کوٚت؟ شرٛپیو زٔمیٖنس منٛز۔ ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ چپکے چپکے دم بدم، سانس ہے اک رہروِ ملکِ عدم، دفعتاً اک روز یہ جائے گا تھم، کر لے جو کرنا ہے آخر موت ہے، ایک دن مرنا ہے آخر۔ تہٕ زندگی چھُ فنا گژھان۔ آز تام یۄس زندگی پتھ کُن گٔے، سۄ کتہِ چھِ؟ راتُک دۄہ کتہِ چھُ؟ مۄکلیو، یی نہٕ واپس زانٛہہ۔ قبر چھِ سٮ۪ٹھاہ نزدیٖک۔ دوٚیِم سوال وننس، عن شبابه فيما أبلاه۔ جوٲنی متعلق یہِ سوال کرنہٕ، ون پرٛٲنۍ کتہِ کٔرٕتھ؟ کیٛاہ؟ کیٛاہ الفاظ؟ اللہ اکبر۔ یعنی جوٲنی ٲسٕے دِژمٕژ اَسہِ نوٚو چیٖز۔ کیٛاہ؟ أچھ تہِ آسے نَیے، کَن تہِ ٲسی نٔیی، دِل جگر تہِ اوسُے نوٚوُے، کوٚٹھۍ تہِ ٲسی نٔے، نَرِ زنٛگ تہِ کیٛاہ آسے؟ سورُے جسم اوسُے تازٕ نوٚو۔ وَن پرٛون کَتہِ کوٚرُتھ؟ پرٛون؟ کوتاہ خۄش نصیٖب آسہِ، دَپٮ۪س پروردگارا، مےٚ کوٚر یہِ پرٛون چٲنِس عبادتس منٛز۔ کَتھ منٛز؟ مےٚ کوٚر پرٛون یہِ پَنُن بدن چٲنِس یادس منٛز۔ وشاب نشأ في عبادة الله۔ أمِس نوجوانس یی آلو کرنہٕ مٲدانِ محشرس منٛز، رۄب فرمایس، اتٮ۪تھ مہٕ بیٚہہ تاپس کینٛہہ، چانہِ خٲطرٕ چھِ مےٚ تھٲومٕژ عرشِ مجیدس تل جاے۔ کتھ تل؟ عرشِ مجید گژھِ نہٕ مٔشِتھ گژھُن انسانس کینٛہہ، کیازِ یہِ آسہِ قیامتٕکۍ دۄہ محشر کِس مٲدانس منٛز۔ قبر گژھِ نہٕ انسانس مٔشِتھ، أسۍ زن مٔشراوو قبر، تمہِ سۭتۍ گژھِ مسلہٕ حل۔ قبر چھِ آلو کران، یا ابن آدم، انا بیت الوحدة۔ کیٛاہ؟ اے بنی آدم، آز چھُکھ ژٕ پبلِکس منٛز، اہل عیال تہِ چھِ، یار دوست چھِ، ییٚلہِ قبرِ منٛز واتکھ، ییٚتہِ آسکھ تنہا۔ کیٛاہ؟ فاحمل مونسا، غمخارن ہُنٛد سۭتۍ، غمخارن ہُنٛد کٔرۍتون طے کُس یی سۭتۍ۔ پتہٕ وۄنۍ تلاوت القرآن، پانٛژھ بجے قرآن پاکٕچ تلاوت، ییٚمِچ نہٕ اَسہِ فرصتٕے چھِ، نہ چھُ شوقٕے قرآن پاک پرہاو۔ ڈگری کرِ واریاہ، مگر قرآن شریف چھُنہٕ صحیح۔ دپان، ہے، وَلہٕ چل، وٕچھو، چھُنہٕ تیوٗت ضروٗری کینٛہہ۔ أکۍ جوانن کوٚر مےٚ فون، دوٚپُن، بہٕ گوٚیوس ہووُر 6 رٮ۪تۍ۔ کٔژِ رٮ۪تۍ؟ 6 رٮ۪تۍ برونٛٹھ اوس گوٚمُت۔ دوٚپُن، ییٚتٮ۪ن مےٚ قرآن پاک تھوٚومُت اوس، سُہ اوس تٔتتھٕے۔ 6 رٮ۪تن چھُنہٕ تتھ اتھٕ لوگمُت کٲنٛسے۔ گرد ٲس تتھ کھٔژمٕژ۔ مےٚ ییٚلہِ مُژروو، تتھ منٛز آسہٕ کاغذ أتھرِ۔ مےٚ ونیو ہیہر بابس، مےٚ دوٚپُس، ٹاٹھیو، ہتا یتھ ٲسۍ زِ تلاوتھا کران نہ کُنہِ ساتہٕ۔ سُہ ووٚتھ تورٕ، ہے، ییٚتہِ کُس کرٮ۪س تلاوت، گژھ مٔشیٖد منٛز تھاوُن۔ ییٚتہِ کُس کرِ، گژھ تھاو مٔشیٖد منٛز۔ نعوذ باللہ من ذالک۔ گویا ییٚتہِ کتھ، یہِ کتھ کیُتھ ییٚتہِ؟ دوستو، یعنی دوٚپنس، وۄنۍ چھُنہٕ گوٚو ییٚتہِ تہِ چھنہٕ، أمِس چھنہٕ ییٚتہِ تہِ وۄنۍ ضروٗرت۔ اس لیے قبر چھس ونان فاحمل مونسا و تلاوت القرآن۔ یا ابن آدم، انا بیت الظلمة، فاحمل سراجا۔ اے بنی آدم، ییٚلہِ ژٕ یور واتکھ قبرِ منٛز، ییٚتہِ چھے انہِ گٔٹ۔ کیٛاہ؟ گرِ چھُکھ نہٕ انہِ گٔٹۍ روٚستُے روزان کِہیٖنۍ، تتہِ گژھی لایٹ آسٕنۍ، شاندس پٮ۪ٹھ گژھی آسٕنۍ بیٹری، انڈس لایٹ گژھی آسٕنۍ، انوٲٹر چھُے تتہِ، دۄہس چھُے آفتاب، یور ییٚلہِ یِکھ چھے ظُلمت۔ فاحمل سراجا وهو الصلاة في الليل۔ کیٛاہ؟ چھے رٲژ ہٕنٛز نٮ۪ماز۔ رٲژ ہٕنٛز نٮ۪ماز پٔر دُنیاہس منٛز، قبر گژھی پُر نوٗر۔ یا ابن آدم، انا بیت التراب۔ اے بنی آدم، میٚژِ پٮ۪ٹھ نہ چھُکھ نہٕ بیٚہوان کینٛہہ، قٲلیٖن گژھِ آسُن، کمل گژھِ تلہٕ آسٕنۍ، سترن گژھِ تلہٕ۔ یور ییٚلہِ ییٚتہِ چھےٚ میٚژٕے یوت۔ فاحمل فراشا، بسترُک انتظام کٔرۍزِ۔ کیٛاہ؟ وۄنۍ ما نِمو ظٲہری بستر؟ وهو عمل صالح، اعمال صالحہ کر، قبرِ منٛز یی فرش بچھاونہٕ۔ تلاوت ہٮ۪تھ یِتھ، قبر گژھی پُر نوٗر، مونِس تہٕ غمخوار بنی۔ نماز ہٮ۪تھ یِکھ، قبر گژھی پُر نوٗر۔ تہٕ یا ابن آدم، انا بیت الافاعی والاعقارب۔ اے بنی آدم، ییٚتہِ چھی بِچ تہٕ سرف، بلکہِ بہٕ چھُسے سرفن ہُنٛد گرٕ، بِچن ہُنٛد گرٕ۔ فاحمل تریاقا، بچنُک سامان أنۍ زِ سۭتۍ، بچنُک۔ ییٚتٮ۪ن کُس بچایہِ؟ ییٚتہِ چھی سرف تہٕ گُنسے یوت۔ وهو صدقة واهراق الدموع۔ فرموس، اکھ ٲسۍ ودٕ ود کران، کیٛاہ ٲسۍ کران؟ خوٗب ودِ دُنیاہس منٛز، تاکہِ ییٚتہِ پیٚیہِ نہٕ ودُن کینٛہہ۔ وصدقة، بیٚیہِ آس کران صدقہٕ خٲرات۔ تہٕ یا ابن آدم، انت تمشی مع الجماعة على ظهري۔ اے بنی آدم، ییٚلہِ ژٕ مےٚ پٮ۪ٹھۍ کِنۍ پکان اوسُکھ، یہِ وَنان زٔمیٖن کۄس؟ قبر۔ مع الجماعة، بٔڑ جماعت ٲسٕے۔ وتقع وحيدا في بطني۔ اَکہِ دۄہ یہِ کُنُے زوٚن میانہِ یٔڈ منٛز۔ تَمہِ ساتہٕ آسٮ۪کھ نہٕ کٕہٕنۍ سۭتۍ، نہ آسٮ۪کھ ژٕ HOD، نہ آسٮ۪کھ ژٕ پریزیڈنٹ، نہ آسٮ۪کھ ژٕ گرُک خان، کِہیٖنۍ آسٮ۪کھ نہٕ۔ کُنُے زوٚن واتٮ۪کھ قبرِ منٛز۔ دوستو، دوستن ہٕنٛز محفل کۭتِس کالس روزِ؟ یارن ہٕنٛز محفل کۭتِس کالس روزِ؟ رشتہٕ دٲری کۭتِس کالس روزِ؟ یہِ دُنیہٕچ رونق کۭتِس کالس روزِ؟ خانہ دھوکہ، عیش دنیا کچھ نہیں۔ یہِ چھُنہٕ کِہیٖنۍ۔ لطف دنیا کے ہیں کئی دن کے لیے، کھونا جنت کے مزے ان کے لیے۔ یہ کیا اے دل تو یوں سمجھ، تو نے ناداں گل دیے تن کے لیے۔ بہر غفلت یہ تیری ہستی نہیں، دیکھ جنت اس قدر سستی نہیں۔ رہگزر دنیا ہے یہ بستی نہیں، جائے عیش و عشرت و مستی نہیں۔ ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ ملے خاک میں اہل شان کیسے کیسے، ملے خاک میں اہل شان کیسے کیسے۔ ملے خاک میں اہل شان کیسے کیسے، اور مکیں ہو گئے بے مکان کیسے کیسے۔ بٔڑۍ بٔڑۍ مکان ٲسۍ گژھُن کِہیٖنۍ۔ ہوئے نامور بے نشان کیسے کیسے، زمین کھا گئی آسمان کیسے کیسے۔ جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ ترٛیٚیِم سوال پرٛژھنس، مال کتہِ اوٚنُتھ؟ کیٛاہ؟ حساب دِ۔ ژوٗرِم سوال آسٮ۪س، مال تھوٚوُتھ کتہِ؟ کیٛاہ؟ خرچووُتھ کٕمن وتن؟ ولہٕ دِ حساب۔ ٲخری سوال آسٮ۪س، یُس ژےٚ علم حٲصِل اوسُتھ کوٚرمُت دُنیاہس منٛز، وَن عمل کتہِ چھے؟ عمل؟ ہاو عمل چھیا تتھ مطابق کِنہٕ نہٕ؟ اور مےٚ پَرِو آیہ کریم، لقد كان لكم في رسول الله أسوة حسنة۔ اے دُنیہٕکیو انسانو، اگر تۄہہِ زندگی گُزارٕنۍ چھو، تَمہِ کھۄتہٕ چھُو بہتریٖن نموٗنہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ خۄداے سٕنٛدۍ محبوٗب، یُس تِہنٛدِس طریٖقس پٮ۪ٹھ پَکہِ، سُہ تہِ بَنہِ خۄداے سُنٛد محبوٗب۔ تُہُنٛد دُنیاہٕے بَنہِ جنت۔ جنت گوٚژھ ٲستھٕے۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ دعا کٔرِو رب العالمین گژھِ اَسہِ ایٖمانٕچ حقیٖقت نصیٖب کرُن۔ اللهم لك